فرماوان چھِ گنجِ حکمت یِم حدیثِ مصطفیٰ، اہلِ دیٖنن سارنٕے أتھۍ منٛز شفا۔ تمہِ ساتہٕ تہِ ٲسۍ یِم بٮ۪مار، یُتھُے بٮ۪مار، یُتھ ہیوٗ بٮ۪مار ییٚلہِ یِوان اوس در دربارِ محمد رسول اللہ، علاج کِتھ پٲٹھۍ اوسُس کران؟ اللہ اکبر۔ علاج چھُوا پتہ کِتھ پٲٹھۍ اوسُس کران؟ سیدنا ابو امامہ الباہلی، سٲری پٔرِو رضی اللہ تعالیٰ، مسند احمد کہِ حوالہٕ۔ فرمان، أسۍ چھِ مجلس اندر تہٕ جوان ژاو۔ أمِس اوس بے حیٲیی وولمُت نال۔ رۄبا دِکھ نا سانٮ۪ن گرن نجات، دِکھ نا سانٮ۪ن بستین نجات، سانٮ۪ن کورٮ۪ن نجات، سانٮ۪ن گوٚبرن نجات۔ کرکھ نا پاک و صاف ماحول عطا، کرکھ نا با حیا ماحول عطا، کرکھ نا با شرم ماحول عطا۔ آمین یا رب العالمین۔ مگر یہِ جوان اوس حیا نِش سٮ۪ٹھاہ دوٗر۔ چھو پتہ کوٗتاہ دوٗر اوس؟ أمِس آو نہٕ بوزنَے بہٕ کٔمِس چھُس اجازت منٛگان۔ ابو امامہ الباہلی فرماوان رضی اللہ تعالیٰ عنہ، یہِ جوان ژاو اندر تہٕ أمۍ ووٚن، "ائذن لی بالزنا۔" تھر چھِ وۄتھان پیٖڈِس پٮ۪ٹھ پران پران تہِ۔ دوٚپُن، "مےٚ دِیِو بدکٲری ہُنٛد اجازت یا رسول اللہ۔" صلی اللہ علیہ وسلم۔ کوٗتاہ بے حیا اوسمُت، کوٗتاہ اوسمُت حیا نِش دوٗر۔ دوٚپُن، "ائذن لی بالزنا۔" تس کوٹھس دِیِو بدکٲری ہُنٛد اجازت۔ فاقبل علیہ القوم فزجروہ۔ یِم أنٛدۍ پٔکۍ ٲسۍ پروانن ہٕنٛدۍ پٲٹھۍ گتھ کران، تِمن کھٔژ شرارت، تِم ہیژٲیِن أمِس کُن پکٕنۍ تہٕ چوب دیٖہنس، پنشمنٹ کرِہنس، سزا دیٖہنس۔ یِم رُکٲے۔ چٲنۍ تہٕ میٲنۍ دِلٕکۍ قرار، چشمن ہٕنٛدۍ شہجار، محمد رسول اللہ صلی اللہ علیہ وسلم۔ مہ، مہ، ٹھہر جا، ٹھہر جا، دُنہ یہِ بٮ۪مار أنِہُن مےٚ نزدیٖک۔ فدنا قریبا، یہِ بٮ۪مار اوٚن اَسہِ قریب محمد رسول اللہ صلی اللہ علیہ وسلم۔ عرش والہِ، یِتھ پٲٹھۍ أمِس بٮ۪مارس دِتُس شفا، أسۍ کورِ مٲلۍ تہِ چھِ پریشان، أسۍ گوٚبرٕ مٲلۍ تہِ چھِ پریشان، أسۍ بُڈٕ تہِ ہیٚتِن وۄنۍ پریشان گژھٕنۍ۔ قومٕچ حالت وٕچھِتھ زن تہِ دۄہ کھۄتہٕ دۄہ قوم گژھن پننہِ اصلہٕ نِش دوٗر۔ أنِہُن یہِ بٮ۪مار مےٚ نزدیٖک، اوٚن یہِ نزدیٖک، أمِس پوٚر واز رسول اللہ صلی اللہ علیہ وسلم۔ چھو پتہ کیٛاہ ووٚننس؟ یُتھ نہٕ تُہۍ دپان ٲسِو، یہِ میڈیا تہٕ یِم اجتماع، یِم چھِ ظٲہرن یوں ہی نشستم گفتم تہٕ برخاستم۔ بہٕ اوسُس راتھ اورٕ پکان، مےٚ کوٚر جوانن أکۍ فون، ونہو نہٕ، ییٚتے چھُ اکہِ علاقُک، دوٚپُن، بہٕ حظ چھُس ژےٚ یژھان سمکھُن۔ مےٚ دوٚپمس، کیٛازِ؟ دوٚپُن، بہٕ اوسُس سٮ۪ٹھاہ گۄناہ گار۔ دوٚپُن، مےٚ چھِ واریاہ گۄناہ کٔرمٕتۍ۔ وۄنۍ بوٗزِم کینٛہہ لیکچر، وۄنۍ بوٗزِم کینٛہہ تبلیغ، وۄنۍ گوم احساس۔ مےٚ دوٚپ، بہٕ کرٕ ہا توبہٕ، وۄنۍ چھُس یژھان ژےٚ سمکھُن۔ مےٚ حظ کوٚر سٮ۪ٹھاہ پنُن پان وٕنیُک تام بے حیٲیی اندر پیش، بد اخلٲقی اندر پیش، مگر کینٛہہ تام بوٗزُم، اتہِ آو وۄنۍ أنٛدرۍ کِنۍ قرار۔ مےٚ دوٚپ، بہٕ تہِ یِمہٕ ہا واپس۔ از تہِ چھُ قرآنس سُے تاثیر، از تہِ چھُ حدیثس سُے تاثیر، مگر امہِ خٲطرٕ چھُ ضروٗرت قرآن و حدیثس نِش انہوکھ یِم بیمار قریب، یِم أنِہوکھ درسگاہ، یِم أنِہوکھ علماہن نِش۔ امہِ خٲطرٕ بنٲیِو پننٮ۪ن مسجدن منٛز کاؤنسلنگ سینٹر۔ مسجد چھنہٕ صرف نمازِ خٲطرے یوت۔ آنچارس منٛز وٕچھِو، کانٛہہ بچی ما اتھ منٛز مبتلا، کانٛہہ گوٚبُر ما اتھ منٛز مبتلا۔ سارنٕے تھی نہٕ کینٛہہ۔ پننِس خطیبس، ذمہ دارن کٔرِہُن یہِ کوٗر حوالہٕ، یہِ لڑکہٕ حوالہٕ۔ تِم کرن أمِس کاؤنسلنگ کتاب و سنت چہِ روشنی اندر۔ مسجد چھِ تیٚلہِ مکمل ییٚلہِ مسجد کرِ کٲم ایز کاؤنسلنگ سینٹر۔ مسجد چھنہٕ نماز خٲطرے یوت۔ علاقٕکۍ یِم زن بے حیا، شرٲبۍ، زٲرۍ آسن، تِم أنِہوکھ مسجد منٛز، دِیِو تِمن motivation. It is prohibited in our religion. It is totally violation. It is not allowed in our Islam. پتہٕ چھِ سمجھاوٕنۍ، یہِ کِتھ پٲٹھۍ چھُ کوٚرمُت اسلامن حرام، اَمِکۍ کۭتیاہ چھِ نتائج بُرٕ، کانسِکوینسز بُرٕ، اَمِکۍ کۭتیاہ چھِ میڈیکلی ژےٚ پٮ۪ٹھ بُرٕ اثرات، ریلیجسلی، مارلی کوٗتاہ چھُکھ ژٕ ڈِگریڈ گژھان، ژٕ کوٗتاہ چھُکھ ڈِس آن گژھان، ژٕ کوٗتاہ چھُکھ کائناتس اندر پنُن جسم کران کمزور پیش۔ ژےٚ ما چھے پتہ، ییٚمہِ ساتہٕ ژٕ انجیکشن چھُکھ کران، چٲنِس جسمس اندر کۭژاہ کمزوری چھِ یِوان؟ ییٚمہِ ساتہٕ ژٕ شراب چھُکھ چٮ۪وان، چون میادٕ کِتھ پٲٹھۍ چھُ انوالو گژھان، چون ڈائجسٹو سسٹم کِتھ پٲٹھۍ چھُ انوالو گژھان، چون جسم کِتھ پٲٹھۍ چھُ ویک گژھان؟ امہِ خٲطرٕ پیٚیہِ تن مسجدن منٛز ڈاکٹر انٕنۍ، تِم دِن موٹیویشن، تِم دِن میڈیکلی أمِس باضٲبطہٕ طور موٹیویشن۔ امہِ خٲطرٕ پیٚیہِ تن سکالر انٕنۍ۔ اجتماع چھُ امے خٲطرٕ، مسجد چھِ امے خٲطرٕ، درسگاہ چھِ امے خٲطرٕ۔ یہِ جوان اوٚنُکھ قریب، دوٚپُس، "ژٕ کیٛاہ اوسُکھ منٛگان اجازت؟" دوٚپُن، "بہٕ اوسُس بدکٲری ہُنٛد اجازت منٛگان۔" یورٕ نرمی سان فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ ما چھِ تربیتٕے؟ اگر کانٛہہ شرٲبۍ اژِ مسجد منٛز، تٔمِس چھِ سٲری وٕچھان، ییٚمِس کیٛاہ سا دٔلیٖل گٔے، یہِ ژاو مسجد منٛز۔ وٕچھنس نا سٲری۔ یہِ چھا دیٖن؟ یہِ چھا دیٖن؟ 10 ؤرین اوس کانٛہہ بدکار، سوٗد خوار۔ 10 ؤرۍ ژاو یہِ مسجد منٛز، جامع اہل حدیث آنچارس اندر، بسپوٗرِس اندر، صورِس اندر، 90س پٮ۪ٹھ یِم مسجد چھِ۔ یہِ ژاو مسجد اندر۔ أمِس چھا دولہٕ وٕچھُن کِنہٕ أمِس چھُ نالہٕ موٚت کرُن؟ أمِس چھُ نالہٕ موٚت کرُن۔ اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها، أنت وليها ومولاها. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. دل چھُم سٮ۪ٹھاہ بے تاب، وٕچھِ ہا بہٕ روے جناب۔ ژلہم مےٚ جگرس حباب، وٕچھِ ہا بہٕ روے جناب۔ دل چھُم سٮ۪ٹھاہ بے تاب، وٕچھِ ہا بہٕ روے جناب۔ ژلہم مےٚ جگرس حباب، وٕچھِ ہا بہٕ روے جناب۔ کس ونہٕ بہٕ أنٛدرِم دٲدی، غمو کٔرٕم مےٚ لٲدی۔ رۄبا کس ونہٕ بہٕ أنٛدرِم دٲدی، غمو کٔرٕم مےٚ لٲدی۔ گۄنہن ہُنٛد عام سیلاب، وٕچھِ ہا بہٕ روے جناب۔ گۄنہن ہُنٛد عام سیلاب، وٕچھِ ہا بہٕ رویے جناب۔ ژلہِ ہم مےٚ جگرس حباب، وٕچھِ ہا بہٕ رویے جناب۔ آوارٕ کوٚرنس بہٕ نفسن راتھ دۄہ چھُس منٛز فِکرن۔ آوارٕ کوٚرنس بہٕ نفسن راتھ دۄہ چھُس منٛز فِکرن۔ ژلنم مےٚ سٲری عذاب، وٕچھِ ہا بہٕ رویے جناب۔ ژلنم مےٚ سٲری عذاب، وٕچھِ ہا بہٕ رویے جناب۔ دل چھُم سٮ۪ٹھاہ بے تاب، وٕچھِ ہا بہٕ رویے جناب۔ دکہٕ چھِم مےٚ لایان سٲری، بے حد چھم نادٲری۔ رۄبا دکہٕ چھِم مےٚ لایان سٲری، بے حد چھم نادٲری۔ ژےٚ نِش چھُ میونُے جواب، وٕچھِ ہا بہٕ رویے جناب۔ ژےٚ نِش چھُ میونُے جواب، وٕچھِ ہا بہٕ رویے جناب۔ ژلہِ ہم مےٚ جگرس حباب، وٕچھِ ہا بہٕ رویے جناب۔ یار دوس اولاد سٲری، یِم بے وفا چھِ سٲری۔ یار دوس اولاد سٲری، یِم بے وفا چھِ سٲری۔ ژےٚ نِش چھُکھ دیُن حساب، وٕچھِ ہا بہٕ رویے جناب۔ ژےٚ نِش چھُکھ دیُن حساب، وٕچھِ ہا بہٕ رویے جناب۔ دل چھُم سٮ۪ٹھاہ بے تاب، وٕچھِ ہا بہٕ رویے جناب۔ ژلہِ ہم مےٚ جگرس حباب، وٕچھِ ہا بہٕ رویے جناب۔ صلی اللہ علیہ وسلم۔ حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس حق زیبا تہٕ شایع۔ تمام انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعینن کُن ٲسِن درود و رحمت، درود و عظمت، درود و برکات بالعموم، بالخصوص ییٚمہِ اُمت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، أسۍ کرو شکر پننِس معبود برحق سُنٛد ہر حالس اندر، خاص کر ییٚمہِ لحاظ أسۍ چھِ اللہ تعالیٰ ہن پٲدٕ تہِ کٔرمٕتۍ بحیثیت مسلمان، زندٕ تہِ چھِ الحمدللہ بحیثیت مسلمان۔ دعا چھِ کران پننِس رۄبس کُن، رۄبا، ییٚلہِ موت دِکھ، موت تہِ دِزِ بحالتِ ایمان۔ آمین۔ یہِ چھِ أسۍ جنازس اندر تہِ ہیٚچھناونہٕ آمٕتۍ۔ ییٚلہِ أسۍ کٲنٛسہِ تہِ ہمسایس، رشتہٕ دارس، پننِس اہل و عیال کِس کٲنٛسہِ تہِ فردس چھِ جنازٕ پران، یُس دعا عموٗمی طور کٲشرِس مُسلمانس چھُ یاد، سُہ دعا چھُ ابو داوٗدُک، یُس أسۍ ترٛیٚیمہِ تکبیٖر پتہٕ چھِ پننِس بٲیِس یا بیٚنہِ، پننِس ہمسایس، یارس دوستس جنازس منٛز پران۔ عموٗمی طور چھُ یِہوٚے دعا کٲشرِس مُسلمانس یاد، مگر گاٹُل، فتیٖن تہٕ ذہیٖن گوٚو سُہ مُسلمان یُس تِم سٲری دعا کرِ یاد، یِم جنازٕکۍ أسۍ ہیٚچھنٲے معلم کائنات محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ کیازِ تِمو دعاہو چھُ فٲیدٕ دیُتمُت سانٮ۪ن اسلافن، تِمو دعاہو سۭتۍ چھُ فٲیدٕ برابر قیامتس تام گُزرن وٲلِس۔ ییٚلہِ أسۍ انشاءاللہ تمہِ نیت تِم دعا پرو، یِم اسہِ اسلامن چھِ باوت کٔرمٕژ۔ عموٗمی طور یُس أسۍ دعا چھِ وۄنۍ پران، سُہ چھِ أسۍ پران، اللهم اغفر لحينا وميتنا وشاهدنا وغائبنا وصغيرنا وكبيرنا وذكرنا وأنثانا۔ یہِ چھُو تۄہہِ سارنٕے پتہ۔ پتہٕ چھِ أسۍ منٛگان پننہِ خٲطرٕ زِندٕ دعا۔ کیٛاہ چھِس منٛگان دعا؟ اللهم من أحييته منا۔ اے سانہِ معبوٗدِ برحق، یِم اسہِ منٛز یِم جنازٕ پرن وٲلۍ زِندٕ تھایہکھ، کۭتِس کالس تھایکھ، یہِ چھُے ژےٚ معلوٗم۔ ؤریس روزا، 6 رٮ۪تن روزا، ہفتس روزا، 10 ؤرین روزا، مگر یوٚتام زِندٕ تھایہم، توٚتام کیٛاہ کٔرزِم احسان؟ فأحيه على الإسلام۔ زِندٕ تھٲیزِم کتھ کردارس پٮ۪ٹھ؟ اسلٲمی کردارس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ اسلٲمی کردارس پٮ۪ٹھ۔ مگر ایمان چھُ۔ ومن توفيته منا فتوفه على الإيمان۔ ایمان چھُم، یتھ دُنیاہس اندر چھُم نہٕ بقا۔ یہِ دُنیا چھُم ترٛاوُن، یہِ پیوٚو میٲنِس مٲلِس تہِ ترٛاوُن، میٲنِس بٕڈِ ببس تہِ ترٛاوُن، یہِ پیوٚو خاصن تہِ ترٛاوُن، یہِ چھُ اسہِ عامن تہِ ترٛاوُن۔ بقول حضرت فاطمہ رضی اللہ تعالیٰ عنہا، لو كانت الدنيا بقاء، اگر دُنیاہس آسہِ ہے میانیو بایو بقا، اگر دُنیا آسہِ ہے پوشُن، تیٚلہِ گوٚژھ گۄڈٕنیتھ پوشُن کائناتس محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر تِمن تہِ پیوٚو موتس سۭتۍ ملاقات کرُن، تِمن تہِ آو کفنہِ مبارک ولنہٕ، تِمن تہِ آو دفنہِ مبارک کرنہٕ۔ یہِ دُنیا چھُ سارنٕے ہٕنٛدِ خٲطرٕ عارضی تہٕ وقتی۔ یہِ دُنیا چھُنہٕ کٲنٛسہِ ہٕنٛدِ خٲطرٕ پرمیننٹ، یہِ دُنیا چھُنہٕ کٲنٛسہِ ہٕنٛدِ خٲطرٕ ہمیشہِ۔ جنازس اندر چھِ أسۍ دعا منٛگان، ومن توفيته منا۔ اے موت سوزن والہِ پروردگار، اے فوت کرن والہِ پروردگار، اے موتس سۭتۍ ملاقات کرناون والہِ پروردگار، ییٚلہِ مےٚ جنازٕ پرن وٲلِس واتہِ موتُک پیغام، بہٕ چھُسے کران زارٕ پار، یُس تہِ اسہِ منٛز مرِ، بہٕ چھُسے کران زِندٕ ٲسِتھ ییٚمِس بٲیِس بیٚنہِ جنازٕ پرنہٕ وِزِ کران زارٕ پار، ومن توفيته منا فتوفه على الإيمان۔ ییٚلہِ موت دیہم، موت دیزم بحالت ایمان۔ کیازِ حدیثس منٛز کیٛاہ چھُ وننہٕ آمُت؟ يبعث الناس على ما مات عليه۔ یہِ حدیث تھاوٮ۪ن میٲنۍ گوٚبرۍ یاد، ماجہِ تہِ یاد، کورِ تہِ یاد۔ يبعث الناس على ما مات عليه۔ لُکھ یِن تُلنہٕ تٔتھۍ پٮ۪ٹھ، یتھ پٮ۪ٹھ تِمن موت آسہِ واقع سپُدمُت۔ اوے پزِ میٲنِس گوٚبرس، میانہِ کورِ، میٲنِس پٔرمٕتِس مہیِس طالبِ علمس شۄنٛگُن دعا پران پران، سورہ ملک پران پران، یا ذکر و اذکار کران کران۔ کیازِ یُس کلمہٕ چانہِ زبٲنۍ ٲخری آسہِ درٛامُت، اگر أتھۍ رٲژ منٛز چون تہٕ میون موت اوس تھوٚومُت رۄبِ کائناتن، اگر بہٕ گُزریوس یہِ دعا پران پران، یُس بخاری شریفس اندر چھُ کتاب الوضوہس اندر، کتھ منٛز؟ کتاب الوضوہس اندر۔ مےٚ پوٚر وضو، مےٚ کیازِ پوٚر؟ تُہۍ تھٲیزیو یاد، ییٚلہِ واوس پٮ۪ٹھ آسہِ پیش، تیٚلہِ چھِ ونان وضو۔ کیٛاہ چھِ ونان؟ وضو۔ یہِ چھِ ہیٚچھنٕچ مجلس، ییٚتہِ چھَنہٕ مخالفت کٲنٛسہِ۔ اَکوے مسلہٕ اگر ہیٚچھو یتھ گنٹس، مجلس گٔے کامیاب۔ مجلس گٔے۔ ییٚلہِ واوس پٮ۪ٹھ آسہِ پیش، تیٚلہِ گوٚو وضو۔ ییٚلہِ واوس پٮ۪ٹھ آسہِ زبر، تیٚلہِ گوٚو وضو۔ ییٚلہِ واوس پٮ۪ٹھ آسہِ زیٖر، تیٚلہِ گوٚو وضو۔ ترٛٮ۪شوٕنی چھُ الگ الگ معنی، یہِ چھِ ہیٚچھنٕچ کوٗشِش کرٕنۍ۔ فرماوان فقہا، ییٚلہِ واوس پٮ۪ٹھ آسہِ پیش، تیٚلہِ گوٚو وضو، تِم گٔے تان چھلٕنۍ۔ اتھٕ پُٹھراونہٕ پٮ۪ٹھ کھۄر چھلنس تام، یِم أسۍ تان چھِ چھلان وضوہس اندر، تیٚلہِ چھُ ونان تتھ چیٖزس ییٚلہِ واوس پٮ۪ٹھ آسہِ پیش۔ وۄنۍ ییٚلہِ واوس پٮ۪ٹھ آسہِ زبر، واوس پٮ۪ٹھ کیٛاہ آسہِ؟ تیٚلہِ گوٚو سُہ آب یُس أسۍ وضوہس منٛز کران استعمال، تتھ کیٛاہ چھِ ونان؟ وضو، یعنی واوس پٮ۪ٹھ زبر۔ وۄنۍ ییٚلہِ واوس آسہِ زیٖر، کسرہ، تیٚلہِ کیٛاہ گوٚو؟ تیٚلہِ گوٚو سُہ بانہٕ، سُہ بانہٕ ییٚمہِ بانہٕ سۭتۍ أسۍ وضو چھِ کران، ییٚمہِ بانہٕ سۭتۍ أسۍ وضو چھِ کران۔ امے خٲطرٕ چھِ درسگاہ، امے خٲطرٕ چھُ جمعہ، امے خٲطرٕ چھُ اجتماع، امے خٲطرٕ چھِ مسجد، امے خٲطرٕ چھِ صبٲحی درسگاہ، مسٲیی درسگاہ۔ پننہِ زندگی منٛز گژھِ دۄہس منٛز کم از کم 1 گنٹہٕ کڑُن۔ یِم مسلہٕ گژھن ہیٚچھِنۍ، یِم چیٖز گژھن حٲصِل کرٕنۍ۔ امہِ سۭتۍ چھِ زندگی مزٕ، امہِ سۭتۍ چھِ زندگی عزت، امہِ سۭتۍ چھُ زندگی وقار۔ کیازِ؟ ییٚلہِ أسۍ طریٖقہٕ سان وضو چھِ کران، گوٚبرۍ میٲنۍ تھاوان یاد، تتہِ چھُ ہٲیِتھ، من توضأ فأحسن الوضوء۔ یہِ چھُ مسلم شریفُک حدیث مبارک، کتاب الوضو۔ راوی چھُ حضرت عثمان بن عفان، سٲری پٔرِو رضی اللہ تعالیٰ۔ فرمووُکھ، من توضأ، ییٚمۍ تۄہہِ منٛز وضو کوٚر، فأحسن الوضوء، بیٚیہِ کوٚرُن رُت وضو۔ بیٚیہِ کیٛاہ کوٚرُن؟ رُت وضو کیٛاہ گوٚو؟ اَتھٕ پُٹھراونہٕ وِزِ پَرُن بسم اللہ۔ کھۄر ییٚلہِ چھیٚلہِ دۄشوے برابر گۄڈن تام۔ کوٚتام؟ گۄڈن تام، ژٕنٮ۪ن تام۔ امہِ پتہٕ پوٚرُن کلمہ شہادت۔ کیٛاہ پوٚرُن؟ کلمہ شہادت۔ تۄہہِ چھو پتہ أمِس کیٛاہ چھُ انعام؟ کیٛاہ چھُس انعام؟ خرجت خطاياه من جسده۔ یُس یہِ جسم چھُ کلہٕ پٮ۪ٹھ نلس تام، کٲشُر چھُس بہٕ کران، کلہٕ پٮ۪ٹھ نلس تام۔ یُس یہِ جسم چھُ کلہٕ پٮ۪ٹھ کھۄرس تام، بشارت دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ خرجت خطاياه من جسده حتى تحت أظفاره۔ اللہ، یِمو عربی آسہِ پوٚرمُت، تِمن آسہِ شہجار میوٗلمُت۔ فرماوان، أمۍ سٕنٛدِس جسمس اندر ییٖتیٛاہ تہِ گۄناہ چھِ آسان، تِم چھُس پتھر ژھٕنان دٲرِتھ پروردگار۔ تِمو نِش چھُس پاک و صاف کران ذاتِ پاکِ حضرت اللہ۔ گژھکھ نا از یتھ جماعتس مہربان، گژھکھ نا سانٮ۪ن والدینن مہربان، گژھکھ نا ونن والٮ۪ن تہٕ بوزن والٮ۪ن مہربان، کرکھ نا سون وجود سانیو گۄناہو نِش پاک، کرکھ نا سانٮ۪ن کبیرہ گۄناہن مغفرت، کرکھ نا سانٮ۪ن صغیرہ گۄناہن مغفرت۔ آمین یا رب العالمین۔ حتى تحت أظفاره۔ ظٲہری اوت نہٕ کینٛہہ، یِم نمن تل چھِ آسان گۄناہ، یِم نم چھِ چانٮ۪ن 10 أنٛگجن، میانٮ۪ن 10 أنٛگجن، چانٮ۪ن 10 یِمن کھۄرچہِ کٮ۪ن أنٛگجن تہٕ میانٮ۪ن کھۄرٕ کٮ۪ن أنٛگجن 10 10۔ یِمو نمو تلہٕ یِم گۄناہ چھِ آسان، تِم تہِ چھِ نٮ۪بر کڑان پروردگار۔ نمن أنٛدٕرۍ یِم گۄناہ آسان، تِم تہِ چھُ یہِ وضو کرنہٕ سۭتۍ، ییٚلہِ سُنت مُطابق وضو چھُکھ کران، یِمو نمو منٛز تہِ چھُ گۄناہ نٮ۪بر کڑان پروردگار۔ فرمووُکھ، شۄنٛگن وقتن تہِ ٲسۍزیو شۄنٛگنہٕ برونٛٹھ یِتھے پٲٹھۍ وضو کران، یِتھ پٲٹھۍ تُہۍ نمازِ خٲطرٕ چھِو وضو، پتہٕ ٲسۍزیو ٲخری دعا بناوان شۄنٛگن وقتن۔ کُس دعا؟ تتھ چھُ راوی برا بن عازب، سٲری پٔرِو رضی اللہ تعالیٰ۔ تُہۍ ٲسۍزیو زورٕ پران، امہِ سۭتۍ چھُ مےٚ قرار میلان۔ یہِ چھِنہ سٲنۍ وراثت۔ تۄہہِ تہِ چھُو گرم، مےٚ تہِ چھُ گرم۔ تُہۍ ٲسِو دۄہس توتہِ روٗدۍمٕتۍ آرامس، مےٚ چھُ صبح پٮ۪ٹھ ترٛیٚیِم پروگرام۔ بہٕ اوسُس سرینگر، پتہٕ پیوٚم گژھُن قٲضۍ گُنٛڈ، پیوٚو تتہِ اکھ پروگرام دیُن۔ اورٕ آس تہٕ پیوٚو وٲنیار دیُن بیٛاکھ پروگرام، وٲنیارٕ پٮ۪ٹھ آس یور۔ وۄنۍ آسا بہٕ تھوٚکمُت بڑٕ زیادٕ کِنہٕ تُہۍ؟ بہٕ آسہٕ نہٕ تھوٚکمُت۔ لہذا تُہۍ ٲسۍزیو زورٕ زورٕ پران صلی اللہ علیہ وسلم، رضی اللہ تعالیٰ۔ امہِ سۭتۍ چھُ باسان قوم چھُ زندٕ۔ أسۍ شۄنٛگی زیادٕ کٲشِرۍ، سٲیِکھ تہِ تہٕ شۄنٛگۍ تہِ، سٲیِکھ تہِ تہٕ شۄنٛگۍ تہِ۔ مگر بیدار اوس قومس روزُن۔ ییٚلہِ قوم روزِ ہے بیدار، تیٚلہِ آسہِ ہے قومس اندر بدل رنگ۔ مگر أسۍ شۄنٛگی زیادٕ، کیازِ بتہٕ کھٮ۪تھ چھِ نِندٕر کھسان، اس لیے تھووُکھ اَسہِ دۄشوٕنی ٹایمن بتہٕ۔ دوٚپُکھ، یِم گژھن زیادٕ روزٕنۍ نِندرِ منٛزٕے، یِم گژھن نہٕ بیدار روزٕنۍ۔ مگر واریاہ شۄنٛگۍ أسۍ، وۄنۍ چھُ بیدار روزنٕچ ضروٗرت۔ روزوا؟ روزوا؟ انشاءاللہ۔ پنُن نیٚچوٗ تھاوُن بیدار، پنٕنۍ کوٗر تھاوٕنۍ بیدار، پنٕنۍ خاندارِنۍ تھاوٕنۍ بیدار، خاص کر تھاوٕنۍ دینی مسٲیلو نِش بیدار۔ اگر نہٕ دینی مسٲیلو نِش أسۍ بیدار روزو، تیٚلہِ کرِ اَسہِ گِلہٕ پگاہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپہِ، مےٚ ترٛایایو تُہۍ ییٚمہِ دیٖنٕکۍ وٲرِث۔ اکھ گٔے ہُہ وراثت، یُس مےٚ مول کرن انتقال، کۭتیاہ 10 10 لچھ، 20 20 لچھ، بیٚیہِ 2 2 کنال، 4 4 کنال، شاپنگ کمپلیکس، تتھ وراثتس تہِ کٔرنیو رٲچھ پروردگار۔ مگر سۄ وراثت چھِ قبرِ تام تھٕے۔ تُہۍ چھِو نا میانہِ کھۄتہٕ زیادٕ زانن وٲلۍ۔ سۄ وراثت چھِ قبرِ تام۔ کِتھ پٲٹھۍ؟ یتبع المیت ثلاثة فیرجع اثنان۔ یۄس میت أسۍ پکناوان چھِن پھیٚکٮ۪ن پٮ۪ٹھ، کُکُن؟ قبرستان کُن، قبرِ کُن۔ فرماوان، أمِس میتس چھُ گژھان ترٛےٚ چیٖز قبرستان تام سۭتۍ۔ فیرجع اثنان، زٕ چیٖز چھُ أمِس قبرِ بٹھِ پٮ۪ٹھٕے یِوان واپس۔ ویبقی معہ واحد، أمِس میتس چھُ روزان اکوے چیٖز قبرِ منٛز سۭتۍ۔ أسۍ حض چھِ تھوڑا نِندرِمٕتۍ، اَسہِ وَن حض کۄم زٕ چیٖز یِوان واپس، کُس چیٖز روزان سۭتۍ؟ فرمووُکھ، یرجع مالہ و اہلہ، مال تہِ یِوان واپس، عیال تہِ یِوان واپس۔ یہِ مال چھُ ییٚتے لگان بکار، مال تہِ یِوان واپس، عیال تہِ یِوان واپس۔ کانٛہہ نیٚچوٗ چھا زانٛہہ مٲلۍ سٕنٛدِ بدل قبرِ ووٚتھمُت؟ ووٚتھمُت چھا؟ اگر خبر کوٗتاہ تہِ ودُن ہیٚیہِ، اگر خبر کوٗتاہ تہِ پلو ژَٹہِ، کانٛہہ کوٗر چھا ماجہِ ہٕنٛدِ بدل قبرِ ؤژھمٕژ؟ ؤژھمٕژ چھا؟ اوے چھِ یہِ قبر آسان دۄہے ونان، مگر تتھ گژھِ آسُن یقیٖن، یہِ بیدار۔ اتھ چھِ ونان سپرچُول فورس۔ کیٛاہ چھِس ونان؟ روحٲنی طاقت۔ أسۍ چھِ یِمو کنوٕے یوت بوزان، مگر مومن چھُ یِمو کنو تہِ بوزان۔ تٔمِس چھُ آسان یہِ بیدار۔ کُس؟ دل آسان بیدار۔ یہِ قبر چھُ دۄہے ونان، انا بیت الدود، انا بیت التراب، انا بیت الوحدہ۔ بہٕ چھُس تنہٲیی ہُنٛد گرٕ، میون سٲتھی أنۍزِ سۭتۍ۔ یُتھ نہٕ کُنُے زوٚن یِکھ، سٲتھی أنۍزٮ۪ن سۭتۍ۔ سٲتھی کُس چھُ؟ فرمووُکھ، یرجع مالہ و اہلہ۔ مال تہِ یِوان واپس، عیال تہِ یِوان واپس، مگر اکھ چیٖز چھُ سۭتۍ روزان۔ تمے خٲطرٕ چھُس بہٕ تہِ کران عٲرق برداشت، ژٕ تہِ برداشت۔ تمے خٲطرٕ چھُ عٲرق برداشت۔ نتہٕ سٲری آسن وٕنکیٚنس پننٮ۪ن گرن منٛز فینن تل کنۍ، اے سی ین تل کنۍ، اڑٮ۪ن آسہِ کولڈ ڈرنک اتھس کٮ۪تھ، اڑٮ۪ن آسہِ آیس کریم اتھس کٮ۪تھ، أڑۍ آسن باقٕے باقٕے نعمژٕ کران تناول۔ اسہِ کیٛاہ ضروٗرت؟ 35 ڈگری آفتابس وٕنکیٚنس گرمی، أسۍ چھِ وٕنکیٚنس یتھ ہیٹنگ پیریڈس منٛز پننہِ مسجد شریفس اندر تشریف فرما، اسہِ کیٛاہ ضروٗرت؟ بنیٲدی طور لگہِ یہِ مجلس سۭتۍ، لگہِ نا؟ فرمووُکھ، وَيَبْقَى مَعَهُ عَمَلُهُ۔ عمل چھُ روزان اتہِ تہِ سۭتۍ۔ کتہِ؟ قبرِ اندر۔ یُتھُے ژےٚ تہٕ مےٚ چھِ دفن کران، یکدم چھِ نیران یِم سٲری واپس، کران اسہِ قبرِ حوالہٕ۔ فرماوان صحیح الترغیب ترہیب کہِ حوالہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، امام طبرانین تہِ اوٚنمُت پننِس معجم الاوسط کہِ حوالہٕ صحیح حدیث مبارک۔ فرماوان یُتھُے یِم واپس نیران، یِم عذابٕکۍ ملک چھِ یِوان کلہٕ کہِ طرفہٕ عذاب کرنہٕ خٲطرٕ۔ کپٲرۍ؟ کلہٕ کہِ طرفہٕ۔ کلہٕ کہِ طرفہٕ چھِ گژھان کھڑا تلاوت، یۄس میٲنۍ گوٚبرن وٕنۍ کٔر۔ کیٛاہ گژھان کھڑا؟ دپان چھِس، ہے، یہِ اوسُے تلاوت کرن وول، أمۍ چھَنہٕ نِندرٕے یوت کٔرمٕژ۔ أمۍ کیٛاہ چھِ کٔرمٕژ؟ دۄہے یا کِنہٕ ماہِ رمضانس منٛزٕے یوت؟ نہ، دۄہے چھِنہٕ کران کینٛہہ۔ کتھ منٛز کران؟ ماہِ رمضانس منٛزٕے یوت۔ مگر ییٚمۍ دۄہے آسہِ کٔرمٕژ، یُتھُے کلہٕ کہِ طرفہٕ یِن یِم عذابٕکۍ فرشتہٕ، یکدم گژھِ تلاوت کھڑا۔ عمل انہِ بُتھِ پروردگار، تلاوت یی بُتھِ، دپٮ۪س، أمِس دِمے نہٕ بہٕ عذاب کرنہٕ۔ یہِ اوسُے تلاوت کرن وول، أمۍ چھُے پوٚرمُت شۄنٛگن وقتن تہِ۔ کیٛاہ چھُن پوٚرمُت شۄنٛگن وقتن؟ سورہ ملک۔ أمۍ چھُے پوٚرمُت شۄنٛگن وقتن سورہ فاتحہ، آیت الکرسی، سورہ بقرٕکۍ ٲخری زٕ آیہِ، سورہ حشرٕکۍ ٲخری ترٛےٚ آیہِ، قل یا ایھا الکافرون اکہِ لٹہِ، قل ھو اللہ احد ترٛیٚیہِ لٹہِ، قل اعوذ برب الفلق ترٛیٚیہِ لٹہِ، قل اعوذ برب الناس ترٛیٚیہِ لٹہِ۔ پتہٕ چھُ أمۍ دیُتمُت حدیث مبارک ملحوظ تھٲیِتھ پننٮ۪ن دۄشوٕنی اتھن پھۄکھ۔ پتہٕ چھُ أمۍ پھِرنومُت برابر کلہٕ پٮ۪ٹھ کھۄرن تام۔ پتہٕ چھُ یہِ دٔچھنہِ طرفہٕ شوٚنٛگمُت۔ پتہٕ کیٛاہ پوٚرُن تہِ ونہٕ بہٕ۔ گوٚو کلہٕ کہِ طرفہٕ آزاد، کٔرِن ژےٚ تہٕ مےٚ تہِ آزاد۔ کٔرِن چٲنِس میٲنِس مٲلِس ماجہِ آزاد۔ کٔرِن چٲنِس میٲنِس اہل و عیالس آزاد۔ کٔرِن یتھ سٲرسٕے علاقے آنچار صورس آزاد۔ آمین یا رب العالمین۔ یکدم آیہِ یِم لڑکانہِ کہِ طرفہٕ فرشتہٕ عذاب کرنہٕ خٲطرٕ۔ کپٲرۍ؟ لڑکانٮ۪ن ہٕنٛدِ طرفہٕ۔ اپٲرۍ چھِنہ اتھٕ تہِ آسان۔ یکدم چھُ یِوان صدقہٕ تہٕ خیرات، یُس أمۍ رۄبہٕ سٕنٛدِ وتہِ منٛز کوٚرمُت، صدقہٕ گژھان کھڑا، مگر زندگی منٛزٕے۔ أمۍ کر کوٚر، کوٚر نہ؟ أمۍ کٔر وصیت، ییٚلہِ بہٕ مرہو، ژٕ زوٚنگ مٲرۍزیو۔ یہِ چھا مرنہٕ پتہٕ کِنہٕ زِندس؟ مرنہٕ پتہٕ کِنہٕ زِندس؟ یہِ چھُس نہٕ بہٕ ونان، تۄہہِ گژھِ نہٕ شرارت کھسٕنۍ کینٛہہ، تُہۍ چھِو میٲنۍ جگر، مگر یہِ ونان محمد رسول اللہ۔ ای الصدقۃ افضل؟ کُس حض خیرات، کُس حض صدقہٕ گوٚو افضل؟ گوٚبرا تلہ پتھر بیٚہہ۔ کُس حض صدقہٕ گوٚو افضل؟ کیٛاہ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم؟ سُے خرچاوُن گوٚو افضل، ییٚمہِ ساتہٕ ژٕ صحت مند آسکھ، ییٚمہِ ساتہٕ ژےٚ زیادٕ زیادٕ دِل آسی یژھان، مےٚ گٔژھ آسٕنۍ زیادٕ زیادٕ بینک بیلنس، مےٚ گوٚژھ آسُن زیادٕ زیادٕ جمع۔ ییٚمہِ ساتہٕ ژٕ اذا کانت صحی و شحی، یِم الفاظ تھٲیِو تُہۍ یاد، فرماوان اذا کانت صحی و شحی، ییٚمہِ ساتہٕ ژٕ آسکھ صحت مند، یُتھ نہٕ بٮ۪مارِ وِزِ آسکھ پیٚٹھۍ کِنۍ پھِرناوان کلہٕ ہیٖر، پیٚٹھۍ کِنۍ پھِرناوان دُزوٚنگ تہٕ ژُزوٚنگ۔ نہ، ییٚلہِ ژٕ صحت مند آسکھ، ژٕ تھٲیزِ معموٗل۔ ییٚلہِ ژٕ صحت مند آسکھ، ژٕ تھٲیزِ ہفتس 500 معموٗل خرچاوُن۔ ژےٚ دی MRI کرنہٕ نِش نجات، ژےٚ دی ٹیسٹو نِش نجات، ژےٚ دی دوا نِش نجات، ژےٚ سوزی اللہ تعالیٰ دوا بغٲرٕے شفا۔ کر از ییٚمہِ علاقہٕ کٮ۪ن بیمارن شفا، ییٚمہِ مجلس ہٕنٛدٮ۪ن بیمارن شفا، یِم مسجد ہمساے تِمن شفا، یِم مسجد دوٗر تِمن شفا، ییٚتہِ چھُ نزدیٖک سِکمٕز پروردگارا یِم اتہِ ایڈمٹ تِمن شفا، یِم ہیڈوٕنِس منٛز ایڈمٹ تِمن شفا، یِم گرن منٛز بیمار تِمن شفا، چانٮ۪ن تہٕ میانٮ۪ن بیمارن شفا۔ آمین یا رب العالمین۔ لڑکان کِنۍ یِن یِم عذاب کرنہٕ خٲطرٕ تہٕ گوٚو صدقہٕ کھڑا، گوٚو اپٲرۍ لڑکانیو تل تہِ آزاد، ژےٚ تہِ مےٚ تہِ کٔرِن آزاد۔ وۄنۍ آیہِ یِم کھۄرکہِ طرفہٕ، کم؟ فرشتہٕ عذاب کرنہٕ خٲطرٕ۔ یکدم گٔے قدم کھڑا، یِم ژےٚ مسجد کُن چھِ تُلمٕتۍ۔ یور یُن چھا ژھوٚرُے؟ یور یُن چھُ باعث اجر و ثواب۔ کٔمِس خۄش قسمتس آسہِ توفیق پروردگارن دیُتمُت پانٛژوٕنی وقتن پنٕنۍ قدم مسجد منٛز ٹھہراونُک۔ اللہ اکبر۔ ابو داؤد کتاب الصلاۃ پٔرۍزیو یورٕ گٔژھِتھ۔ بشر المشائين بالنور التام يوم القيامة۔ یِمن حدیث مبارکہن بٔرتو لول، یِم کٔرتو یاد، یِم کٔرتو بچن یاد، یِم کٔرتو پانہٕ یاد۔ بشر المشائين بالنور التام يوم القيامة۔ دِ حض بشارت مکمل گاشِچ تِمن یِم انہِ گٹہِ منٛز چھِ یِوان مسجد۔ بظٲہِر پیوٚو موبایلس ٹارچ کرٕنۍ آن، بظٲہِر پیوٚو کانٛہہ سولر لایٹ تُلٕنۍ سۭتۍ۔ تھوڑا ٲس انہِ گٔٹ زیادَے پہم کھۄفتنس تہٕ فجرس۔ یُس میٲنۍ پٲٹھۍ وۄنۍ عٲنکھ ییٚمِس پیٚیہِ لاگٕنۍ، أمِس ہیٚکہِ مُشکِل گٔژھِتھ، مگر أمۍ کوٚر یہِ مُشکِل برداشت۔ یہِ آو فجرن تہِ، یہِ آو عشان تہِ کوٚت؟ مسجد شریفس اندر۔ ژٕ چھُکھ آمُت دۄن انہِ گٹہِ ہٕنٛزن نمازن مسجد منٛز۔ امہِ انہِ گٹہِ بدل دی قیامس دۄہ مکمل گاش، مکمل نور ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ گنجِ حکمت۔ یِم حدیث مصطفیٰ گرم ژوٚل انشاءاللہ۔ شہجار دیُت پروردگارن، دوٚپُن، گنجِ حکمت یِم حدیث مصطفیٰ۔ گنج گوٚو خزانہٕ۔ اگر خزانہٕ چھُے ضرورت، تیٚلہِ پٔرۍ زِ حدیث۔ بہٕ ونہٕ نہٕ باٹنی مہٕ پٔرِو، زولجی مہٕ پٔرِو، پٔرِو تہِ تہِ، مگر گۄڈٕ پٔرۍ زِ حدیث، گۄڈٕ پٔرۍ زٮ۪ن پنُن پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ گنجِ حکمت یِم حدیث مصطفیٰ۔ اسہِ اہلِ دیٖنن سارنٕے أتھۍ منٛز شفا۔ دٲدۍ چھِ دۄیہِ قٕسمٕکۍ، اکھ گٔے جسمٲنی، بیٚیہِ گٔے روحٲنی۔ از چھُ قوم روحٲنی طور تہِ بیمار، چھا؟ چھا کِنہٕ نہٕ؟ کوٗر تہِ بیمار، نیٚچوٗ تہِ بیمار، بیٚیہِ نہٕ ہتن منٛز تہٕ ساسن منٛز کینٛہہ، لچھن منٛز یِم ڈرگ ایڈکٹ، یِم آن لاین گیمبلنگ منٛز مبتلا، یِم بے حیٲیی منٛز مبتلا، یِم بد اخلٲقی اندر مبتلا، یِم بے شرمی اندر مبتلا، یِم کمن کمن گۄنہن اندر مبتلا۔ رب چھُ بہتر۔ وۄنۍ اگر شفا چھُے ضرورت، شفا کُس کرِ؟ فرمان جی گنجِ حکمت یِم حدیث مصطفیٰ۔ اہلِ دیٖنن سارنٕے أتھۍ منٛز شفا۔ تمہِ ساتہٕ تہِ ٲسۍ یِم بٮ۪مار۔ یُتھُے بٮ۪مار، یُتھ ہیوٗ بٮ۪مار ییٚلہِ یِوان اوس در دربارِ محمد رسول اللہ، علاج کِتھ پٲٹھۍ اوسُس کران؟ اللہ اکبر۔ علاج چھُوا پتہ کِتھ پٲٹھۍ اوسُس کران؟ سیدنا ابو امامہ الباہلی، سٲری پٔرِو رضی اللہ تعالیٰ، مسند احمد کہِ حوالہٕ۔ فرمان، أسۍ چھِ مجلس اندر تہٕ جوان ژاو۔ أمِس اوس بے حیٲیی وولمُت نال۔ رۄبا دِکھ نا سانٮ۪ن گرن نجات، دِکھ نا سانٮ۪ن بستین نجات، سانٮ۪ن کورٮ۪ن نجات، سانٮ۪ن گوٚبرن نجات۔ کرکھ نا پاک و صاف ماحول عطا، کرکھ نا با حیا ماحول عطا، کرکھ نا با شرم ماحول عطا۔ آمین یا رب العالمین۔ مگر یہِ جوان اوس حیا نِش سٮ۪ٹھاہ دوٗر۔ چھو پتہ کوٗتاہ دوٗر اوس؟ أمِس آو نہٕ بوزنَے بہٕ کٔمِس چھُس اجازت منٛگان۔ ابو امامہ الباہلی فرماوان رضی اللہ تعالیٰ عنہ، یہِ جوان ژاو اندر تہٕ أمۍ ووٚن، "آذن لی بالزنا۔" تھر چھِ وۄتھان پیٖڈِس پٮ۪ٹھ پران پران تہِ۔ دوٚپُن، مےٚ دِیِو بدکٲری ہُنٛد اجازت یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ کوٗتاہ بے حیا اوسمُت، کوٗتاہ اوسمُت حیا نِش دوٗر۔ دوٚپُن، آذن لی بالزنا، تس کوٹھس دِیِو بدکٲری ہُنٛد اجازت۔ فاقبل علیہ القوم فزجروہ۔ یِم أنٛدۍ پٔکۍ ٲسۍ پروانن ہٕنٛدۍ پٲٹھۍ گتھ کران، تِمن کھٔژ شرارت، تِم ہیژاین أمِس کُن پکٕنۍ تہٕ چوب دیہنس، پنشمنٹ کرِہنس، سزا دیہنس۔ یِم رُکٲے چٲنۍ تہٕ میٲنۍ دِلٕکۍ قرار، چشمن ہٕنٛدۍ شہجار، محمد رسول اللہ صلی اللہ علیہ وسلم۔ مہ، مہ، ٹھہر جا، ٹھہر جا، دنہ، یہِ بٮ۪مار أنِہُن مےٚ نزدیٖک۔ فدنا قریبا، یہِ بٮ۪مار اوٚن اَسہِ قریب، محمد رسول اللہ صلی اللہ علیہ وسلم۔ عرشہِ والہِ یِتھ پٲٹھۍ أمِس بٮ۪مارس دِتُس شفا، أسۍ کورِ مٲلۍ تہِ چھِ پریشان، أسۍ گوٚبرٕ مٲلۍ تہِ چھِ پریشان، أسۍ بُڈٕ تہِ ہیٚتِن وۄنۍ پریشان گژھٕنۍ۔ قومٕچ حالت وٕچھِتھ زن تہِ دۄہ کھۄتہٕ دۄہ قوم گژھن پننہِ اصلہٕ نِش دوٗر۔ أنِہُن یہِ بٮ۪مار مےٚ نزدیٖک، اوٚن یہِ نزدیٖک، أمِس پوٚر واز رسول اللہ صلی اللہ علیہ وسلم۔ چھو پتہ کیٛاہ ووٚننس؟ یُتھ نہٕ تُہۍ دپان ٲسِو، یہِ میڈیا تہٕ یِم اجتماع، یِم چھِ ظٲہرن یوں ہی نشستم گفتم تہٕ برخاستم۔ بہٕ اوسُس راتھ اورٕ پکان، مےٚ کوٚر جوانن أکۍ فون، ونہو نہٕ، ییٚتے چھُ اکہِ علاقُک، دوٚپُن، بہٕ حظ چھُس ژےٚ یژھان سمکھُن۔ مےٚ دوٚپمس، کیٛازِ؟ دوٚپُن، بہٕ اوسُس سٮ۪ٹھاہ گۄناہ گار۔ دوٚپُن، مےٚ چھِ واریاہ گۄناہ کٔرمٕتۍ۔ وۄنۍ بوٗزِم کینٛہہ لیکچر، وۄنۍ بوٗزِم کینٛہہ تبلیغ، وۄنۍ گوم احساس۔ مےٚ دوٚپ، بہٕ کرٕ ہا توبہٕ، وۄنۍ چھُس یژھان ژےٚ سمکھُن۔ مےٚ حظ کوٚر سٮ۪ٹھاہ پنُن پان وٕنیُک تام بے حیٲیی اندر پیش، بد اخلٲقی اندر پیش، مگر کینٛہہ تام بوٗزُم، اتہِ آو وۄنۍ أنٛدرۍ کِنۍ قرار۔ مےٚ دوٚپ، بہٕ تہِ یِمہٕ ہا واپس۔ از تہِ چھُ قرآنس سُے تاثیر، از تہِ چھُ حدیثس سُے تاثیر، مگر امہِ خٲطرٕ چھُ ضروٗرت قرآن و حدیثس نِش انہوکھ یِم بیمار قریب، یِم أنۍہوکھ درسگاہ، یِم أنۍہوکھ علماہن نِش۔ امہِ خٲطرٕ بنٲیِو پننٮ۪ن مسجدن منٛز کاؤنسلنگ سینٹر۔ مسجد چھنہٕ صرف نمازِ خٲطرے یوت۔ آنچارس منٛز وٕچھِو، کانٛہہ بچی ما اتھ منٛز مبتلا، کانٛہہ گوٚبُر ما اتھ منٛز مبتلا۔ سارنٕے تھی نہٕ کینٛہہ۔ پننِس خطیبس، ذمہ دارن کٔرِہُن یہِ کوٗر حوال، یہِ لڑکہٕ حوال، تِم کرن أمِس کاؤنسلنگ۔ کتاب و سنت چہِ روشنی اندر۔ مسجد چھِ تیٚلہِ مکمل ییٚلہِ مسجد کرِ کٲم ایز کاؤنسلنگ سینٹر۔ مسجد چھنہٕ نماز خٲطرے یوت۔ علاقٕکۍ یِم زن بے حیا، شرٲبۍ، زٲرۍ آسن، تِم أنۍہوکھ مسجد منٛز، دِیِو تِمن motivation. It is prohibited in our religion. It is totally violation. It is not allowed in our Islam. پتہٕ چھِ سمجھاوٕنۍ، یہِ کِتھ پٲٹھۍ چھُ کوٚرمُت اسلامن حرام، اَمِکۍ کۭتیاہ چھِ نتائج بُرٕ، کانسیکوینسز بُرٕ، اَمِکۍ کۭتیاہ چھِ میڈیکلی ژےٚ پٮ۪ٹھ بُرٕ اثرات، ریلیجسلی، مورلی کوٗتاہ چھُکھ ژٕ ڈِگریڈ گژھان، ژٕ کوٗتاہ چھُکھ ڈِس اون گژھان، ژٕ کوٗتاہ چھُکھ کائناتس اندر پنُن جسم کران کمزور پیش۔ ژےٚ ما چھے پتہ، ییٚمہِ ساتہٕ ژٕ انجیکشن چھُکھ کران، چٲنِس جسمس اندر کۭژاہ کمزوری چھِ یِوان؟ ییٚمہِ ساتہٕ ژٕ شراب چھُکھ چٮ۪وان، چون میادٕ کِتھ پٲٹھۍ چھُ انوالو گژھان، چون ڈائجسٹو سسٹم کِتھ پٲٹھۍ چھُ انوالو گژھان، چون جسم کِتھ پٲٹھۍ چھُ ویک گژھان؟ امہِ خٲطرٕ پیٚیہِ تن مسجدن منٛز ڈاکٹر انٕنۍ، تِم دِن موٹیویشن، تِم دِن میڈیکلی أمِس باضٲبطہٕ طور موٹیویشن۔ امہِ خٲطرٕ پیٚیہِ تن سکالر انٕنۍ۔ اجتماع چھُ امے خٲطرٕ، مسجد چھِ امے خٲطرٕ، درسگاہ چھِ امے خٲطرٕ۔ یہِ جوان اوٚنُکھ قریب، دوٚپُس، ژٕ کیٛاہ اوسُکھ منٛگان اجازت؟ دوٚپُن، بہٕ اوسُس بدکٲری ہُنٛد اجازت منٛگان۔ یورٕ نرمی سان فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ ما چھِ تربیتٕے؟ اگر کانٛہہ شرٲبۍ اژِ مسجد منٛز، تٔمِس چھِ سٲری وٕچھان، ییٚمِس کیٛاہ سا دٔلیٖل گٔے، یہِ ژاو مسجد منٛز۔ وٕچھنس نا سٲری۔ یہِ چھا دیٖن؟ یہِ چھا دیٖن؟ 10 ؤرین اوس کانٛہہ بدکار، سوٗد خوار۔ 10 ؤرۍ ژاو یہِ مسجد منٛز، جامع اہل حدیث آنچارس اندر، بسپوٗرِس اندر، صورِس اندر، 90س پٮ۪ٹھ یِم مسجد چھِ۔ یہِ ژاو مسجد اندر۔ أمِس چھا دولہٕ وٕچھُن کِنہٕ أمِس چھُنہٕ الہٕ موٚٹ کرُن؟ أمِس چھُنہٕ الہٕ موٚٹ کرُن۔ أمِس چھُنہٕ احساس دیُن کینٛہہ۔ اگر ژےٚ أمِس ووٚنُتھ، ژٕ کیٛاہ، ژٕ کِتھ پٲٹھۍ ژاکھ مسجد اندر؟ اگر یہِ احساسِ کمتری ہُنٛد شکار گوٚوُے، گۄناہ گار چھُکھ ژٕ۔ یہِ کٔرۍزٮ۪ن نہٕ احساسِ کمتری ہُنٛد شکار۔ أمِس ؤنۍ زِ، "ان رحمت اللہ واسع۔" گوٚبرا، اللہ تعالیٰ ہس چھے تیٖژاہ وسیع رحمت، سُہ ہیٚکہِ امہِ کھۄتہٕ تہِ ٲسۍتن کانٛہہ دوٗریومُت، تٔمِس تہِ کرِ پننِس رحمت و مغفرتس اندر جاے ذاتِ پاکِ حضرت اللہ۔ مایوس کٔرۍزٮ۪ن نہٕ۔ نرمی سان پوٚرُس واز رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، یُس ژےٚ یہِ اجازت موٚنگُتھ، اتحبہ لامک، اگر یِہوٚے اجازت کانٛہہ منٛگہِ چانہِ ماجہِ متعلق، خۄش گژھیا؟ قال لا واللہ۔ اکٲے کتھ، اکوے سینٹنس۔ اتحبہ لامک، پسند چھُکھ کران یہِ اجازت اگر کانٛہہ چانہِ ماجہِ متعلق ونہِ؟ أمۍ کیٛاہ ووٚن یورٕ وۄنۍ؟ أمِس تٔر کتھ فکرِ۔ بات جو دل سے نکلتی ہے، اثر رکھتی ہے، پر نہیں مگر طاقت پرواز رکھتی ہے۔ دوٚپُن، قال لا واللہ جعلنی اللہ فداک۔ دوٚپُن، نہ حظ، بہٕ کرے نہٕ پننہِ ماجہِ متعلق یہِ برداشت۔ مےٚ حظ تٔر کتھ فکرِ، مےٚ بنٲیِن تُہُنٛد فدٲے پروردگار۔ مےٚ بنٲیِن تُہُنٛد فدٲے ذاتِ پاکِ حضرت اللہ۔ وۄنۍ گٔنٛزرٲیِس سٲری رِشتہٕ رسول اللہ صلی اللہ علیہ وسلم، بیٚنہِ تہِ، ماس تہِ، پۄپھ تہِ۔ یہِ چھُ پرٛٮ۪تھ کُنہِ سوالس دِوان یِہوٚے جواب۔ قال لا واللہ جعلنی اللہ فداک۔ نہ حظ، ماسہِ متعلق تہِ نہٕ کینٛہہ، بیٚنہِ متعلق تہِ نہٕ کینٛہہ، پۄپھِ متعلق تہِ نہٕ کینٛہہ، کورِ متعلق تہِ نہٕ کینٛہہ، کٲنٛسے متعلق نہٕ۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم وُچھ أمِس نرمیو دِل، تُلُکھ پنُن دستِ شفقت، لگہس اتھ کردارِ مبارکہس بلاے، لگہس اتھ اخلاقِ مبارکہس چھیٚپہِ۔ یکدم تُلُکھ پنُن دستِ شفقت، یِہوٚے تھووُس کلس پٮ۪ٹھ رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ تُلِکھ پنٕنۍ دستِ مبارک، کوٚرُکھ دعا بارگاہِ الہیس اندر۔ چھو پتہ کیٛاہ دعا کوٚرُکھ؟ فرموکھ، اللہم اغفر ذنبہ۔ رۄبے اوسُے 4 ؤرین، 5 ؤرین، 10 ؤرین اخلاق نِش دوٗر۔ أمِس آسنی گۄناہ گٔمٕتۍ۔ بہٕ رسول صلی اللہ علیہ وسلم چھُسی دعا منٛگان، أمِس جوان سٕنٛدٮ۪ن گۄناہن کٔرزِ مغفرت۔ رۄب، از کر یتھ جماعتس مغفرت، از کر سانٮ۪ن والدینن مغفرت۔ آمین یا رب العالمین۔ مگر سۭتۍ کیٛاہ ووٚنُکھ؟ فرمووُکھ، پروردگارا، اکھ کرُس مغفرت، وَأَحْصِنْ فَرْجَهُ۔ أمۍ سٕنٛدِس شرمگاہس ہٮ۪کَے نہٕ بہٕ حفاظت کٔرِتھ، حفاظت کرن وول چھُکھ ژٕ۔ أمۍ سٕنٛدِس شرمگاہس کر حفاظت۔ کٔژ دعا گٔے؟ زٕ۔ أمۍ سُنٛد دِل ہٮ۪کَے نہٕ بہٕ پھِرِتھ کینٛہہ۔ وَطَهِّرْ قَلْبَهُ۔ أمِس چھِ دِلس اندر کھوٚتمُت بد اخلٲقی ہُنٛد مل۔ بہٕ چھُسے کران دعا، أمۍ سُنٛد دِل کر پاک و صاف، أمۍ سُنٛد دِل کر پاک و۔ بس یِہوٚے ٲس گٔڑی تہٕ یِہوٚے اوس ساتھ۔ دپان یہِ جوان، امہِ پتہٕ یہِ دعا کرنہٕ پتہٕ تہٕ یہِ مجلس اٹینڈ کرنہٕ پتہٕ چھُنہٕ مےٚ دوبارٕ بُرٲیی ہُنٛد خیال تہِ ووٚتھمُت۔ امہِ پتہٕ ووٚتھ نہٕ مےٚ گۄنہُک خیال تہِ۔ امہِ پتہٕ بنیوس بہٕ پاک باز، امہِ پتہٕ بنیوس بہٕ باحیا۔ توے ووٚن مولوی صٲبن، دوٚپُن، گنجِ حکمت یِم حدیثِ مصطفیٰ اہلِ دیٖنن سارنٕے أتھۍ منٛز شفا۔ تما کیٛاہ چھُم تمنا یہ جگر لیل و نہار۔ عرش والے، اکھ چھُ چون گرٕ، بیٚیہِ چھِ اجتماع۔ أسۍ چھِ سٲری مُسلمان امہِ خٲطرٕ کران زارٕ پار۔ کیٛاہ چھُم تمنا یہ جگر لیل و نہار، خواب منٛز وُچھِ ہن رسولِ کردگار۔ عرش والے کرکھ نا یہِ دعا قبول۔ دیٖتن اَسہِ زیارت محمد رسول اللہ صلی اللہ علیہ وسلم۔ خوابہٕ منٛز وٕچھِہن رسولِ کردگار۔ ییٚلہِ مےٚ زیارت دی، بہٕ کیٛاہ وَنس؟ گر وٕچھن یک بار آں بہرِ کرم۔ پانہٕ چھم نہٕ تیٖژ عمل، نہ تیوٗت علم، نہ تیٖژ پٲکی۔ ییٚلہِ ژٕ گژھِ ہے مہربان، گر وٕچھن یک بار آں بہرِ کرم، سرورِ ملک و عرب شاہِ عجم۔ بہٕ کیٛاہ وَنس؟ کینٛہہ تمنا درٛام نا بیٚیہِ لول عام، کینٛہہ تمنا درٛام نا بیٚیہِ لول عام۔ یا الہی رحمت کے آثار ہاو۔ براء بن عازب رضی اللہ تعالیٰ عنہ دپان، شۄنٛگنہٕ برونٛٹھ کٔرۍزیو یِتھے پٲٹھۍ وضو، یِتھ پٲٹھۍ نمازِ خٲطرٕ وضو چھُ۔ أتھی ترٛایے مےٚ کتھ۔ امہِ پتہٕ پٔرۍزیو یِم سٲری کلمات یِم مےٚ ووٚن، مگر لاسٹُک بنٲوزیو شۄنٛگن وقتن دعا۔ شۄنٛگنہٕ برونٛٹھ دٔچھُن اتھٕ رویس تلہٕ کنہِ، کھووُر اتھٕ فخذس پٮ۪ٹھ، دٔچھِنۍ وٲرۍ ییٚلہِ شۄنٛگِو، لاسٹُک دعا بنٲوزیو یِہوٚے: اللهم أسلمت وجهي إليك وفوضت أمري إليك وألجأت ظهري إليك رغبة ورهبة إليك لا ملجأ ولا منجأ منك إلا إليك. اللهم آمنت بكتابك الذي أنزلت وبنبيك الذي أرسلت. یہِ دعا کٔرِو میٲنۍ گوٚبرۍ یاد، پننٮ۪ن کورٮ۪ن یاد، پانہٕ کٔرِو یاد۔ ییٚلہِ یہِ دعا کران کران ژٕ آرام ترٛاوکھ، اگر اتھ رٲژ منٛز چون تہٕ میون موت اوس تھوٚومُت پروردگارن، ژےٚ لیکھی اسلامُک موت پروردگار، ژےٚ لیکھی ایمانُک موت پروردگار۔ پروردگار، زندٕ تہِ تھٲوزِ اسلامس پٮ۪ٹھ، موت تہِ دیٖزِ ایمانس پٮ۪ٹھ۔ کیازِ؟ یِہوٚے چھِ دولت۔ فمن يرد الله أن يهديه يشرح صدره للإسلام۔ رب دپان، أمۍ سٕے چھُس بہٕ گوٚمُت مہربان۔ دولت چھِ غٲرن تہِ، تِمن ہیٚکہِ سانہِ کھۄتہٕ زیادٕ ٲسِتھ۔ کمپلیکس چھِ تِمن تہِ، تِمن ہیٚکن سانہِ کھۄتہٕ زیادٕ ٲسِتھ۔ فیکٹریز چھِ تِمن تہِ، کمپنی چھِ تِمن تہِ، پلو پوشاک چھُ تِمن تہِ، دینار و درہم چھُ تِمن تہِ، مگر أسۍ چھِ تِہنٛدِ کھۄتہٕ سرمایہ دار، أسۍ چھِ تِہنٛدِ کھۄتہٕ آنریبل تہٕ ریسپیکٹیبل۔ کمو کھۄتہٕ؟ یِم دُنیاہس منٛز وٕنکیٚنس لسن تہٕ بسن کۭتیاہ؟ 8 ارب تہٕ 2 کرور۔ 8 ارب تہٕ 2 کرور۔ یِمو 8 اربو تہٕ 2 کرورو منٛز چھِ آنریبل تہٕ ریسپیکٹیبل تِم، یِمن ربن چھُ کوٚرمُت ایمان تہٕ اسلام عطا۔ پتہٕ ٲسۍتن سُہ ییٚتھس سورِ کِس بازرس منٛز ریڑس پٮ۪ٹھ دۄہس مٮ۪وٕ کٕنان، پتہٕ ٲسۍتن سُہ ریڑس دکہٕ دِوان، پتہٕ ٲسۍتن سُہ بوٗٹس پالش کران، مگر رب چھُس گوٚمُت مہربان۔ فمن يرد الله أن يهديه يشرح صدره للإسلام۔ سورة الانعام پٔرۍزیو یورٕ گٔژھِتھ، آیت نمبر 125۔ رب دپان، ییٚلہِ بہٕ چھُس یژھان کٲنٛسہِ ہدایت دیُن، یا رسول اللہ صلی اللہ علیہ وسلم، أمِس کیٛاہ چھُ رب کران؟ يشرح صدره للإسلام۔ أمِس چھُ اسلام خٲطرٕ سیٖنہٕ مٕژراوان، سیٖنہٕ کھولان پروردگار۔ یہِ چھُ قرآنس نزدیٖک یِوان، یہِ چھُ حدیثس نزدیٖک یِوان، أمِس چھُ اطمینان میلان۔ ییٚلہِ یہِ اسلام چھُ بوزان، ییٚلہِ یہِ اسلام چھُ ہیٚچھان، ییٚلہِ یہِ اسلام چھُ اپناوان، ییٚلہِ یہِ اسلام چھُ پھٔہلاوان، ییٚلہِ یہِ اسلامس پٮ۪ٹھ چھُ گژھان عمل پیرا، أمِس چھُ نمازِ مزٕ یِوان، أمِس چھُ تلاوتس مزٕ یِوان، أمِس چھُ ذکر و اذکارس مزٕ یِوان، أمِس چھُ درسِ قرآنس منٛز لطافت محسوٗس گژھان، أمِس چھُ درسِ حدیثس منٛز لطافت محسوٗس گژھان۔ اگر أمِس کُنہِ ساتہٕ بتقاضے بشر نماز گژھِ تاخیرن ادا، یہِ چھُ پچھتاوان، دپان، مےٚ کیازِ پٔر نہٕ ظہر نماز باجماعت، مےٚ کیازِ پٔر نہٕ عصر نماز باجماعت، مےٚ کیازِ پٔر نہٕ عشاء نماز، مغرب نماز باجماعت۔ اگر یہِ صُبحن چھُ کُنہِ ساتہٕ پنُن صبح کران تلاوتہٕ بغٲر پیش، أمِس چھُ دۄہس روزان غم، دپان، مےٚ کیازِ کٔر نہٕ قرآنِ مجیدس تلاوت، مےٚ کیازِ پٔرۍ نہٕ صُبحن مسنوٗن کلمات۔ أمۍ سٕنٛز زندگی چھُ میلان سیٹسفیکشن۔ کمہِ سۭتۍ میلان سیٹسفیکشن؟ اسلٲمی احکامات ہیٚچھنہٕ سۭتۍ، عملاونہٕ سۭتۍ، اپناونہٕ سۭتۍ، پھٔہلاونہٕ سۭتۍ۔ أمِس چھُنہٕ شامن گلین تہٕ کوچن منٛز پھیرنہٕ سۭتۍ مزٕ لگان، أمِس چھُ شامن مسجد منٛز بیہنہٕ سۭتۍ مزٕ لگان، قرار میلان، سکوٗن میلان۔ مگر أمِس چھُ یہِ مہربان گوٚمُت ذاتِ پاکہِ حضرت اللہ جل جلالہ۔ ومن يرد أن يضله يجعل صدره ضيقا حرجا۔ ییٚمِس وۄنۍ رۄب چھُ یژھان گمراہ وٕچھُن، رۄبا یتھ جماعتس دِ نجات۔ ییٚمِس رۄب چھُ یلہٕ ترٛاوان، گٔژھِن سا یوٚت گژھِ تہٕ أمِس چھُنہٕ رۄب واپس انان۔ واریاہ چھِنہ ونان أسۍ گٔے چالاک۔ نہ حظ، تِمو حظ سوزاے مےٚ کۭژاہ چِٹھِ، مگر بہٕ کتہِ گوس یہِ مسجد منٛز زانٛہہ؟ تِمو کریاے مےٚ کوٗتاہ زارٕ پار۔ یہِ چھُنہٕ شوٗبان، ژےٚ ووتُے 3 رٮ۪تھ مسجد منٛز یِنسٕے، مگر بہٕ تہِ کتہِ گوس مانن وول؟ مےٚ ووت 3 رٮ۪تھ از مسجد منٛز گژھنسٕے۔ پتہٕ چھِس دپان، کیازِ؟ دپان، مےٚ گٔے نا وۄنۍ تسلہِ امہِ نمازِ ہٕنٛدۍ۔ نعوذ باللہ۔ مےٚ گٔے نا امہِ اسلامٕکۍ تسلہ۔ بہٕ کتہِ حظ چھُس وۄنۍ اجتماع اٹینڈ کران؟ بہٕ کتہِ حظ چھُس وۄنۍ مسجد سنان، درسگاہس سنان، حلقس سنان، جماعتس سنان؟ بہٕ کتہِ حظ چھُس وۄنۍ اتھ دیٖنس سنان؟ بہٕ چھُس وۄنۍ صُبحن نیران، بہٕ چھُس 12 بجہِ یِوان، مےٚ گژھِ وۄنۍ یِہوٚے پنُن کارٕبارا آسُن، دیٖن ٲسۍتن یا۔ مگر امہِ خٲطرٕ چھُنہ قرآن پرُن۔ کیٛاہ ونان رۄب؟ ولا تكونوا كالذين نسوا الله فأنساهم أنفسهم أولئك هم الفاسقون۔ ہتا شہرِ سرینگرٕکۍ مسلمان، متہٕ بن تہٕ تِمن منٛز یِمو رۄب مٔشرو، یِم رۄب مٔشراون، یِم دیٖن مٔشراون، یِم درسِ قرآن، درسِ حدیث مٔشراون، یِم ذکر و اذکار مٔشراون، یِم منہج سلف مٔشراون۔ رۄب فرماوان، یِم مےٚ نِش چھِ ژلان، یِم مےٚ چھِ مٔشراوان، تِم چھِسکھ بہٕ پننہِ پانہٕ مٔشراوان۔ تِمن چھُنہٕ پتہٕ قرآن اثر کران، تِمن چھنہٕ پتہٕ نصیحت اثر کران۔ کیازِ رۄب دپان، ومن يرد أن يضله، یُس بہٕ یِمن منٛز یژھن گمراہ تھاوُن، تٔمِس کیٛاہ چھُس بہٕ کران؟ ضيقا حرجا كأنما يصعد في السماء۔ أمۍ سُنٛد دِل چھُس بہٕ تنگ کران۔ أمِس چھُنہٕ نوٗرِ توحیٖد، نوٗرِ قرآن، نوٗرِ اسلام دِلس منٛز دٲخل گژھان۔ أمِس چھِ دِلس آسان انہِ گٔٹ۔ أمِس چھُنہٕ قرآنِ مجیٖد اثرٕے کران۔ أمِس چھُنہٕ واز اثرٕے کران۔ أمِس چھَنہٕ نصیحت اثرٕے کران۔ أمِس چھُنہٕ تبلیغ اثرٕے کران۔ یہِ چھُ دپان، نسا بایا، مےٚ آوٕے نہٕ مزٕ پزٕ۔ نسا بایا، بہٕ یِمے نہٕ دوبارٕ کینٛہہ، کیازِ أمِس چھُ دِل آسان انہِ گٹہِ اندر۔ رۄب دپان، یِتھِس دِلس منٛز نوٗرِ قرآن، نوٗرِ اسلام، نوٗرِ ایمان دٲخل کرُن چھُ تیُتھُے ڈیڈ امپاسبل، یوٗتاہ ناممکن چھُ أکِس انسان سُنٛد آسمانن پٮ۪ٹھ کھسُن۔ ہیٚکیٛاہ کانٛہہ کھٔسِتھ؟ دپان، یِتھ پٲٹھۍ نہٕ ژٕ ہیٚککھ آسمانس پٮ۪ٹھ کھٔسِتھ، تِتھے پٲٹھۍ ہیٚککھ نہٕ أمِس بدقسمتس دِلس منٛز نوٗرِ قرآن، نوٗرِ توحیٖد تہٕ نوٗرِ ایمان دٲخل کٔرِتھ۔ کیازِ سا؟ كذلك يجعل الله الرجس على الذين لا يؤمنون۔ یِمن چھُ یژھان پلیٖدگی منٛز، گندگی منٛز مسلط کرُن پروردگار۔ یِمن چھِ تِمن غلط مجلسن منٛز مزٕ لگان۔ از آو مزٕ۔ راتس اوس از ڈسکو، راتس ٲس مٲنٛزِ راتھ، راتس اوس رباب، راتس اوس کباب، راتس اوس شباب۔ لفظ تھٲیِو یاد۔ راتس چھُ یِمن مزٕ لگان، موبایل وٕچھان وٕچھان، انٹرنیٹ وٕچھان وٕچھان، یہِ واٹس ایپ وٕچھان وٕچھان، یوٗٹیوٗب وٕچھان وٕچھان، وٕچھان کیٛاہ چھِ؟ تہِ چھِو تُہۍ میانہِ کھۄتہٕ زیادٕ زانان۔ مٲلِس دپان، بہٕ چھُس سیلبس کران کور۔ ماجہِ دپان، مےٚ چھُ ضروٗری آن لاین کلاسز۔ أمِس پننہِ جایہِ خیال مٲلِس، یہِ چھُ شاید ڈگری کران، یہِ چھُ شاید پران، مگر سُہ کیٛاہ کران؟ تٔمۍ آسان پنُن ایمان کٕنمُت راتس، تٔمۍ آسان پنُن ایمان ضایع کوٚرمُت راتس۔ کیازِ؟ أمِس چھِ پلیدگی منٛز، گندگی منٛز یژھان تراوُن ذاتِ پاکہِ حضرت اللہ جل شانہ۔ اوے ییٚلہِ فجر نمازِ اوس نیران محمد رسول اللہ، گرِ ییٚلہِ نیران ٲسۍ، تۄہہِ چھو پتہ تِم کیٛاہ ٲسۍ پران؟ اللهم أعطني نورا، اللهم أعط قلبي نورا وسمعي نورا وبصري نورا وعن يميني نورا وشمالي نورا ومن تحتي نورا ومن فوقي نورا، اللهم أعطني نورا۔ پروردگار، بہٕ چھُسے فجر نمازِ نیران چون حکم زٲنِتھ، مگر گرِ پٮ۪ٹھ چھُسے مسجد نیران نیران دعا کران، اللهم أعط قلبي نورا، میٲنِس دِلہِ مبارکس کٔرزِ نوٗر عطا، وسمعي نورا، میانٮ۪ن کنن کٔرزِ نوٗر عطا، وبصري نورا، میانٮ۪ن چشمانہِ مبارکن کٔرزِ نوٗر عطا، وعن يميني نورا وشمالي نورا، دٔچھِنۍ تہِ کٔرزٮ۪م نوٗرس منٛز جاے، کھووُر تہِ کٔرزٮ۪م نوٗرس منٛز جاے، ومن تحتي نورا، بۄنہِ تہِ کٔرزٮ۪م نوٗر عطا، پٮ۪ٹھ تہِ کٔرزٮ۪م نوٗر عطا۔ اللهم أعطني نورا، پروردگارا، مےٚ کٔرزِ ہمیشہِ نوٗر عطا، گاش عطا، مےٚ تھٲیزِ نہٕ انہِ گٹہِ اندر۔ وۄنۍ کٔمِس چھُ رۄب مہربان؟ ییٚمِس رۄبن ایمان کوٚر عطا، اسلام کوٚر عطا۔ رۄب دپان، ییٚلہِ ایمان تہٕ اسلام کوٚرُے مےٚ عطا، وۄنۍ کیٛاہ چھُے اتھ پٮ۪ٹھ کرُن؟ إن الذين قالوا ربنا الله۔ یہِ اسلام گژھِ وۄنۍ پوشُن، امہِ خٲطرٕ چھِ وۄنۍ ہاوٕنۍ استقامت۔ واریاہ آلو یِنی ژےٚ دٔچھِنۍ تہٕ کھووُرۍ۔ کتہِ سا اوسُکھ؟ بہٕ ہسا چھُس وۄنۍ گژھان درسگاہ، بہٕ چھُس نوٗرٲنی قٲیدٕ پران، مےٚ چھُے نہٕ تگان مخرج سان قرآنِ مجیٖد پرُن کینٛہہ۔ ادٕ خاندر تہِ کوٚر مےٚ، مگر مےٚ گوٚو وۄنۍ احساس، کیازِ مےٚ ووٚن رۄبن، ورتل القرآن ترتیلا۔ مےٚ چھُ رۄبن ووٚنمُت، یِمو قرآن پوٚر ترتیٖل سان، ترتیٖب سان، تِمن چھُ اللہ تعالیٰ اجر عظیٖم دِنہٕ وول۔ من قرأ حرفا من كتاب الله فله والحسنة عشر أمثالها۔ ییٚمۍ قرآنِ مجیٖدُک اکھ حرف پوٚر، تٔمۍ کمٲو اکھ نیکی۔ اکھ نیکی چھِ کم از کم 10 گن۔ کیٛاہ چھِ؟ 10 گن۔ بہٕ چھُسو نہٕ ونان، ییٚلہِ تُہۍ ہیٚچھِو الف لام میٖم، تۄہہِ کٔروٕ اکھ نیکی۔ بہٕ چھُسو ونان، الف حرف، لام حرف، میم حرف۔ ییٚلہِ ژےٚ جامع اہل حدیث آنچارس اندر الف لام میٖم ہیٚچھُتھ، ژےٚ زینٮ۪تھ 30 نیکی، 30 ثواب۔ کٔژ ثواب؟ مےٚ اوس نہٕ وُنیُک تام تگان ترتیٖل سان، ترتیٖب سان، مخرج سان پرُن کینٛہہ۔ مےٚ تُلُے نوٗرٲنی قٲیدٕ، بہٕ چھُسے اوٚڑ اوٚڑ گنٹہٕ گُزاران درسگاہس اندر۔ أمِس چھُ یار یِوان، ہتا وۄنۍ کتہِ گژھی ژےٚ یاد؟ ژےٚ خاندر تہِ کوٚرہی، ژےٚ وۄنۍ بُڈیوکھ، ژےٚ کتہِ ہا روزی وۄنۍ قرآنِ مجیٖد یاد؟ ولا دِل گژھِ صاف آسُن۔ ولا دِل گژھِ صاف آسُن۔ یکدم آو أمِس یہِ شیطان بٔنِتھ یہِ یار۔ یہِ چھُنہٕ أمِس دِوان درسگاہ گژھنہٕ کینٛہہ، یہِ چھُنہٕ أمِس دِوان قرآنِ مجیٖد ہیٚچھنہٕ کینٛہہ۔ مےٚ آو بوٗز، یُس جمعہ دۄہ یی گۄڈٕنِکِس ساعتس منٛز، اتھ ہسا چھِ واریاہ ساعت جمعہس۔ جمعہ دۄہ چھُ آسان ہو کہِ یُس یہِ دروازٕ چھُ، دروازس پٮ۪ٹھ فرشتہٕ بِہِتھ رجسٹر ہٮ۪تھ۔ کیٛاہ ہٮ۪تھ؟ یُس گۄڈٕنِکِس ساعتس منٛز چھُ یِوان، مےٚ تہِ ووت وۄنۍ، بہٕ تہِ ہیوٚتنَس بُڈُن۔ بہٕ چھُس 40-50 درمیان وٕنکیٚنَس، 40 ابو گوٚو وۄنۍ بُڈَے۔ بہٕ تہِ چھُس بُڈٕ، لۄکچارٕ پٮ۪ٹھ ووت مےٚ تہِ قۄربٲنی کران، مگر میٲنۍ گرن چھُنہٕ زانٛہہ کوٚرمُت اوٗنٹ قۄربان۔ خبر تۄہہِ ما آسِوٕ کوٚرمُت۔ میٲنِس گرس گوٚو نہٕ وۄنۍ طاقت کینٛہہ اوٗنٹ کرٕ بہٕ قۄربان، مگر یُس یژھان مےٚ گوٚژھ پرٛٮ۪تھ ہفتہٕ اوٗنٹ قۄربان کرنُک ثواب میلُن، پرٛٮ۪تھ ہفتہٕ گوٚژھ مےٚ میلُن اوٗنٹ قۄربان کرنُک۔ او کہِ مسجد ہٕنٛدِس دروازس پٮ۪ٹھ چھِ آسان رجسٹر ہٮ۪تھ ملائکۃ المقربین، یِم جمعہ دۄہ گۄڈنِکِس ساعتس منٛز چھِ اژان، تِمن چھُ نامہ اعمالس یِوان لیکھنہٕ، زن کوٚرُن اوٗنٹ قربان فی سبیل۔ یِم دوٚیمِس ساعتس منٛز ژایہِ، زن کوٚرُن گاو یا داند۔ یِم ترٛیٚیمِس ساعتس منٛز ژایہِ، زن کوٚرُن کٹھ یا أمۍ سُنٛد جوڑٕ۔ یِم امہِ پتہٕ ژایہِ، زن کوٚرُن کۄکر پوٗت رۄب سٕنٛدِ وتہِ منٛز قربان۔ یِم امہِ پتہٕ ژایہِ، زن کوٚرُن ٹھوٗل۔ یُتھُے وۄنۍ امام صٲب چھُ کھسان خطبہٕ ہیٚرِ پٮ۪ٹھ، السلام علیکم ورحمۃ اللہ وبرکاتہ، بٲنگ لاگان، بانگ پرُن، تہم کران رجسٹر بند تہٕ تِم تہِ بیہوان خطبہٕ پرنہِ۔ امہِ پتہٕ یِم یِوان چھِ، تِہُنٛد ناو کِتھ پٲٹھۍ چھُ لیکھنہٕ یِوان، مےٚ پرٛژھزیو نہٕ کینٛہہ، مُفتی صٲبس پرٛژھزیو۔ بہٕ چھُس نہٕ مُفتی وُفتی کینٛہہ۔ البتہ یِم چھِ کران رجسٹر بند۔ کم؟ فرشتہٕ۔ تِم کیٛاہ بوزان؟ خطبہٕ۔ امہِ پتہٕ یِم یِن، تِہُنٛد ناو اللہ تعالیٰ بہتر زانن۔ بہٕ کرٕ نہٕ انکار تِمن آو نہٕ جمعہ، مگر ہُہ فضیلت گٔیکھ نہٕ حٲصِل۔ ژٕ چھُکھ وۄنۍ یِوان سُلہِ، ژےٚ چھُ یار سمکھان، دپان چھِ، یہِ درٛاو کیٛاہ امہِ وازٕ منٛز؟ تہٕ 70 ؤری ووت واز بوزان، امہِ منٛز کیٛاہ درٛاو؟ ولا 5 منٹ کم اکہِ اژو۔ ضروٗرت کیٛاہ چھُ 12 بجہِ، آز چھُ گرم، توٚتام بیٚہمو نیٚبرٕ کنہِ ٹھنڈی، تُلو ہوا چمو توٚتامتھ، کولڈ ڈرنکا چمو توٚتامتھ۔ یہِ چھُ ژےٚ 5 منٹ کم اکہِ انان۔ اوے فرمووُے رسول اللہ، جوان تھاون یاد، لا تصاحب الا مؤمنا۔ ییٚلہِ دوس آسہِ بناوُن، کُس بنایہِ ہن؟ مومن۔ دوس کُس بنایہِ ہن؟ مومن۔ ولا یأکل طعامک الا تقی۔ ییٚلہِ گرِ آسہِ بتہٕ دیُن، گرِ آسہِ دعوت کرٕنۍ، سرکل تھٲیزن دوس، دوس تھٲیزن کُس؟ مومن۔ سرکل تہٕ دوس تھٲیزن مومن۔ ییٚمہِ ساتہٕ ژےٚ وۄنۍ آسی بتہٕ دیُن، غذا دیُن، ژےٚ آسی دعوت کرٕنۍ، رسول اللہ صلی اللہ علیہ وسلم چھُے مشورٕ دِوان، دعوت ٲسۍ زِ کران متقی انسانن۔ کمن؟ متقی انسانن، پرہیزگار انسانن، یُتھ نہٕ تِم ژانہکھ اندر، یِم کٔڑۍ لٲگِتھ چھِ، یِم اللہ تعالیٰ بچٲیِن ویسٹرن کلچر اپنٲیِتھ چھِ، یِم یورپین کلچر اپنٲیِتھ چھِ۔ کیازِ؟ کیازِ؟ A tree is known by its fruit. اکھ کُل چھُ یِوان پرٛزناونہٕ پننہِ مٮ۪وٕ سۭتۍ۔ A man is known by on his company. اکھ انسان چھُ پرٛزناونہٕ یِوان، أمِس کۄس چھِ کمپنی، أمِس کُس چھُ سرکل۔ یہِ دیٖن ییٚلہِ وۄنۍ رۄبن کوٚرُے عطا، اتھ دیٖنس کٔرۍزِ رٲچھ۔ کیازِ شامن چھُ وقت ہیوٚتُن اختتام گژھُن، بہٕ کرٕ مختصر۔ أمِس شیطان سُنٛد تخت چھُ آبس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ آبس پٮ۪ٹھ۔ یہِ چھُ شامن ہٮ۪وان سارنٕے، یِم أمۍ دۄہس چھِ یَلہٕ آسان ترٛٲمٕتۍ۔ یہِ چھُ شامن ہٮ۪وان سارنٕے رپورٹ، وَن سا کیٛاہ کوٚروٕ۔ اکھ ہا چھُس دپان، مےٚ ہسا کوٚر فلٲنۍ زہرس منٛز مبتلا، بیٚیہِ ہسا اصل کٲم کٔرٕتھ۔ بیٛاکھ ہا چھُس دپان، مےٚ ہسا چاوُن، او بیٛاکھ، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن شراب۔ دپان چھُس اصل کٲم کٔرٕتھ، بیٚیہِ سا۔ بیٛاکھ ہا چھُس دپان، مےٚ تُل دۄن بٲژن فتنہٕ۔ أمِس چھُ کران نالہٕ موٚت۔ کیٛاہ چھُس کران؟ دپان چھُس، ژےٚ دیُتُتھ دۄن خاندانن فتنہٕ تُلِتھ۔ بیٛاکھ ہا چھُس دپان، دپان چھُس، یہِ اوس بچہِ گژھان، بچی گژھان درسگاہ، مےٚ رُکٲو سۄ درسگاہ گژھنہٕ نِش۔ أمِس چھُ انعام یِوان دِنہٕ۔ کٔمِس؟ کیٛازِ اگر أمۍ پجاو، أمِس ترِ ہے فکرِ شیطان سٕنٛدۍ ہتھ کنڈ چھِ کیٛاہ۔ یہِ کرِ ہے آیندٕ احتیاط۔ ژےٚ دیُت نہٕ أمِس قرآن پرنہٕ کینٛہہ، حدیث پرنہٕ کینٛہہ، لہذا چھُکھ آز ژٕ یِمو منٛز ییٚمِس انعام یی دِنہٕ۔ یہِ چھُ شامن یِمن چیک کران، پتہٕ چھُ تٔمِس یِوان انعام دِنہٕ، ییٚمۍ درسگاہ نِش، قرآن پرنہٕ نِش یہِ بچہِ تہٕ بچی روٚٹ دوٗر۔ میانیو عزیزو، یہِ اسلام، یہِ ایمان کوٚروٕ رۄبن عطا۔ رۄب چھُ دپان، یہِ پٲلۍزیوہن وۄنۍ، اتھ پٮ۪ٹھ کٔرۍزیو استقامت۔ مشکلات یِن، آز چھُ پٮ۪وان 12 بجہِ شۄنٛگُن، 3 بجہِ وۄتھُن، تھوڑا گژھِ مشکلٕے۔ جوانس گژھن 8 گھنٹہٕ نِندر آسٕنۍ، أمِس چھُ الارم تہِ، یہِ تہِ چھُنہٕ أمِس بیدار کران کینٛہہ۔ مگر واریاہ چھِ مےٚ وٕچھمٕتۍ تِم حلقہٕ، ناو ونہو نہٕ کینٛہہ، یِمو ذمہٕ دٲری چھِ تھٲومٕژ 3 بجے رٲژ پننِس سرکلس فون کرنس۔ تِم چھِ 15-16 پانہٕ ؤنۍ کمپنی، پانہٕ ؤنۍ سرکل۔ کٔژ نفر؟ 15، 16 نفر۔ بہٕ چھُس تِمن سمکھیومُت، تِم چھِ 16 نفر۔ اکھ چھُ ژٔنٛدٕروارِ دۄہ رٹان ذمہٕ دٲری، بیٛاکھ چھُ بۄموارِ دۄہ رٹان ذمہٕ دٲری، بیٛاکھ چھُ بۄدوارِ دۄہ رٹان ذمہٕ دٲری۔ أمِس چھُ یِمن 15ؤنی فون کرُن سحرس۔ توٚتام چھُنہٕ سُہ فونس تُلان تھپھ کینٛہہ، یوٚتام نہٕ یہِ فون اٹینڈ کرِ۔ ییٚلہِ یہِ سلام کرِ، سُہ دپٮ۪س، "فجر نماز وٲژ تہٕ وۄتھ۔" یہِ چھُ 15ؤنی بیدار، 15ؤنی بیدار۔ ژےٚ چھے یُتھُے سرکل یُس ژےٚ فجر نمازِ وِزِ چھُے بیدار کران، کِنہٕ ژےٚ چھُے سُہ تھاوان 3 بجے تام ہُشارٕے، 3 بجہِ چھُے دپان، "وۄنۍ شۄنٛگو"؟ ژےٚ ما تیُتھُے دوس یُس 3 بجہِ تام تھاوان ہُشارٕے، 3 بجہِ کیٛاہ دپان؟ "وۄنۍ شۄنٛگو"۔ اگر یُتھ دوس آسہِ، أزکہِ پٮ۪ٹھ کٔرۍزٮ۪س خیر باد، دٔپۍزٮ۪س، "نہ، یوٚتام نہٕ ژٕ مسجد کرکھ اٹینڈ، یوٚتام نہٕ ژٕ درسگاہ کرکھ اٹینڈ، یوٚتام نہٕ ژٕ اسلام اپناوکھ، توٚتام روزِ نہٕ مےٚ ژےٚ سۭتۍ دوستان کینٛہہ۔" کیٛازِ روزٮ۪م نہٕ دوستان؟ فرموو محمد رسول اللہ۔ مےٚ کُن تھٲیِو خیال میٲنۍ گوٚبٕرۍ، یہِ لگِوٕ بکار یہِ خطبہٕ، یہِ واتنٲیزیو پننِس سرکلس تام۔ فرمووُکھ، الرجل یا المرء على دين خليله فلينظر أحدكم من يخالل۔ اکھ نفر، اکھ مرد، اکھ جوان، یہِ چھُ آسان پننِس دوستہٕ سٕنٛدِس دیٖنس پٮ۪ٹھ۔ وۄنۍ کیٛاہ چھُ نصیحت کران رسول اللہ صلی اللہ علیہ وسلم؟ فلينظر أحدكم من يخالل۔ أمِس پزِ وٕچھُن، مےٚ کُس چھُ بنومُت پنُن دوس، مےٚ کُس چھُ بنومُت پنُن دوس۔ دوس گژھِ بناوُن دیٖندار، سُہ کری دیٖن اپناونس منٛز مدد۔ ییٚلہِ ژٕ دیٖنس پٮ۪ٹھ استقامت کرکھ، أتھۍ سۭتۍ کرو اقتدا۔ إن الذين قالوا ربنا الله ثم استقاموا۔ پتہٕ ییٚلہِ ژےٚ مےٚ دیٖنس پٮ۪ٹھ استقامت آسنہٕ پتہٕ موتُک وقت چھُ واتان، یکدم چھُ سوزان فرشتہٕ رب۔ کیٛاہ دپان؟ تتنزل عليهم الملائكة ألا تخافوا ولا تحزنوا۔ ژےٚ اپنووُتھ دیٖن، ژےٚ پٔرٕتھ نماز، ژےٚ چلووُتھ درسگاہ، ژےٚ چلووُتھ حلقہٕ، ژےٚ چلووُتھ جماعت۔ ژٕ اوسُکھ اکہِ دۄہ گاندربل، بیٚیہِ دۄہ سرینگر، بیٚیہِ دۄہ پُلوامہِ۔ ژٕ بنیوکھ یتھ دیٖنس آبیٲری کرن وول۔ وۄنۍ ترٲیِتھ ژےٚ پتھ کُن یِم بچہِ، یِمن تھٲوٕتھ نہٕ بینک بیلنس کِہیٖنۍ، تِمن چھُ مکان بناونَے۔ ژےٚ چھے وۄنۍ دُنیا منٛز نیران نیران فکر، بہٕ لوٚگُس دیٖن چہِ کامہِ منٛز آوُر، مےٚ ہیوٚک نہٕ یِمن بچن کمپلیکس تھٲیِتھ، مکان بنٲیِتھ کینٛہہ۔ یِم فرشتہٕ چھِ یِوان، دپان چھِ، یُتھ ژےٚ پتھ کُن عیال ترٛووُتھ، تِمن متعلق بٔرزِ نہٕ فکر کینٛہہ، تِمن بنی ڈوٚکھ ذاتِ پاکہِ۔ تِمن رچھِ چانہِ مرنہٕ پتہٕ کُس؟ ذاتِ پاکہِ۔ ألا تخافوا، یِم ژےٚ یِم پتھ کُن ترٲیِتھ، کوٗر چھے نکھٕ والنَے، یُتھ نہٕ ژٕ دُنیا منٛز نیرکھ کورِ ہُنٛد غم رٔٹِتھ، کورِ چانہِ کرِ پانے چارٕ، چارٕ ساز ذاتِ پاکہِ حضرتِ۔ یُتھ نہٕ غم رٔٹِتھ، یِمن بچن کیٛاہ بنہِ، مےٚ تھوٚو نہٕ یِمن 10 لچھ تہٕ 20 لچھ بینک بیلنس کینٛہہ۔ فرشتہٕ چھِ یِوان أمِس دیٖن اپناون وٲلِس، دپان چھِس، یُس ژےٚ عیال ترٛووُتھ پتھ کُن، اتھ عیالس کری پانے پنٕنۍ یٲری ذاتِ پاکہِ حضرتِ۔ اکھ گٔے یہِ بشارت، اتھ چھِ ونان خوف۔ کیٛاہ چھِس ونان؟ بیٛاکھ چھِ ونان حُزُن، یعنی غم۔ ژےٚ چھے بٕتھِ قبر، ژٕ چھُکھ پریشان قبرِ منٛز کیٛاہ کرٕ۔ ژےٚ چھُ دیٖنس پٮ۪ٹھ تھٲومٕژ استقامت، رب چھُے میانہِ ذٔریعہٕ ژےٚ بشارت دِوان، دپان چھُے قبرِ ہٕنٛز منزل تہِ کرے سہل تہٕ آسان۔ پتہٕ چھُے محشر، محشرٕچ منزل تہِ کرے سہل تہٕ پتہٕ چھُے نامہ اعمال رٹُن، سُہ تہِ دِمے دٔچھنِس اتھس کٮ۪تھ۔ پتہٕ چھُے نامہ اعمالس وزن، تتہِ تہِ دِمے تار۔ پتہٕ چھُے پُلہِ صراط کرُن کراس، تتہِ تہِ دِمے تار۔ بیٚیہِ کیٛاہ چھُے ونان رب؟ وَأَبْشِرُوا بِالْجَنَّةِ الَّتِي كُنْتُمْ تُوعَدُونَ۔ امہِ پتہٕ چھُے سانہِ ذٔریعہٕ بشارت دیاناوان رب، دپان چھُے روز تیار، جنت چھُے تیار تھوٚومُت چانہِ خٲطرٕ ذاتِ پاکہِ حضرتِ۔ ربا کرکھ نا یہِ بشارت یتھ جماعتس عطا، سٲنِس اہل و عیالس عطا، ونن والٮ۪ن تہٕ بوزن والٮ۪ن عطا۔ امے خٲطرٕ چھُ اجتماع۔ مگر تُہۍ وٕچھِو گرم کیٛاہ چھُ، یتھ مسجد گژھِ آسٕنۍ اے سی پانٛژھ شےٚ، گژھِ سا آسٕنۍ؟ نہ، تۄہے گٔے ژھۄپے۔ نہ سا، گرن منٛز ٲسۍ سارنٕے، مسجد منٛز تہِ گٔژھۍ نا آسٕنۍ۔ ؤتھتن از آنچارٕکۍ 10، 12 نفر تھوٚد، اوٚڑ اوٚڑ اے سی کٔرتن یِم برداشت، اکھ اکھ اے سی کٔرتن برداشت۔ بہٕ وٕچھ کُس گۄڈٕنیُک نفر وۄتھِ تھوٚد، دپہِ میانہِ ذٔریعہٕ تھاوٕ حظ اکھ اے سی، شیٚے اے سی منٛگو أسۍ از۔ 12 نفر ؤتھتن یا 18 نفر تھوٚد، یا ؤتھتن شیٚے نفر تھوٚد، اکھ اکھ اے سی حظ دِمو أسۍ۔ بہٕ وٕچھِ از کوٗتاہ چھُ تۄہہِ دیٖنی جذبہٕ۔ مےٚ ووٚن وٲنیار تہِ۔ تۄہہِ چھا پتہ وٲنیارس منٛز کیٛاہ کٔر کٲم؟ وٲنیارس منٛز کٔر اکہِ خاتوٗنہِ کمٹمنٹ، تِمن چھِ مسجد بناوٕنۍ نٔو۔ اکہِ خاتوٗنہِ دوٚپُن، گۄڈٕنیُک نذرانہٕ تھٲیِو میون۔ اسہِ دوٚپُس، کوٗتاہ؟ دوٚپُن، گۄڈٕنِکۍ 35 لچھ گٔے میٲنۍ۔ الحمدللہ۔ کۭتیاہ؟ 35 لچھ۔ خاتوٗن وٲنیارٕچ، مےٚ یتھ کرنووُن اعلان۔ دوٚپُن، یِمن ون، یوٚتام 35 لچھ گژھن خرٕچ، توٚتام دِمہٕ بٕے۔ پٔرِو الحمدللہ۔ أسۍ منٛگو نہٕ 35 لچھ کینٛہہ، أسۍ منٛگو شےٚ۔ 50,000، 60,000 چھُ گژھان از اے سی، تِم گٔے نہٕ زیادٕ کینٛہہ، تِم گٔے شاید 3، 3.5 لچھ رۄپیہِ گٔے تِم۔ بہٕ وٕچھِ از کوٗتاہ جذبہٕ چھُو تۄہہِ، حلقے آنچارس کوٗتاہ جذبہٕ چھُ۔ گۄڈٕنیُک نفر کُس گژھِ تھوٚد، دَپہِ، اکھ گوٚو میون، اوٚڑ گوٚو میون، 30,000 گٔے میٲنۍ، 20,000 گٔے میٲنۍ۔ پانسٕے چھُو کرُن آرام۔ أسۍ آیہِ وۄنۍ از، رب العالمیٖنن تھٲے أسۍ فینس تلہٕ کَنۍ، مگر أسۍ چھِ یژھان یہِ درسِ قرآن تہٕ درسِ حدیث گژھِ نہٕ گرمہٕ سۭتۍ مُتٲثر گژھُن کینٛہہ۔ یِتھ پٲٹھۍ گرن منٛز فیسلٹی، تِتھ پٲٹھۍ گژھِ مسجد منٛز تہِ آسُن۔ درس گاہن منٛز گژھِ ساروی کھۄتہٕ زیادٕ فیسلٹی آسٕنۍ۔ بہٕ چھُس ییٚمیُک قٲیِل، یِتھ پٲٹھۍ فایو سٹار ہوٹلس منٛز چھِ فیسلٹی آسان، یُتھُے گٔژھ درس گاہن منٛز بچن فیسلٹی۔ تِم گٔژھۍ یِنۍ مالہٕ سان، تِم گٔژھۍ نہٕ وَنٕنۍ، اَسہِ چھُ تَتہِ ٹاٹھ تہِ پَرٕ، اَسہِ چھُ تَتہِ گرمہٕ سۭتۍ عٲرق وَسان۔ مسجد گٔژھ آسٕنۍ ساروی کھۄتہٕ زیادٕ آباد۔ ؤتھتو 10، 15 نفر تھوٚد، کٔرتو از یہِ ڈِمانڈ پوٗرٕ۔ رب العالمین کَرِوٕ پننِس رحمتس اندر جاے۔ نتہٕ اگر گرمی کٔرِو برداشت، مےٚ چھُنہٕ حرجہِ، مےٚ چھُنہٕ حرجہِ۔ کانٛہہ باسیو از، پتہٕ وٕہٕرۍ یِما، دۄیہِ وٕہٕرۍ یِما، ترٛیٚیہِ وٕہٕرۍ یِما، کر میلٮ۪م موقعہٕ، کر دی جمعیت اجازت، اللہ تعالیٰ چھُ بہتر زانان۔ مگر مےٚ چھُ ییٚمہِ علاقہٕ کٮ۪ن تمام مُسلمانن ہُنٛد غیرت معلوم۔ أسۍ گژھن یِم شنوے انشاءاللہ۔ رب سٕنٛدِ یژھنہٕ سۭتۍ گژھن شنوے۔ وٕچھو کُس کُس مُسلمان گژھِ گۄڈٕنیتھ امہِ خٲطرٕ کھڑا، ییٚمِس اللہ تعالیٰ ہن جذبہٕ چھُ دیُتمُت، ایثار چھُ دیُتمُت، سخاوت چھِ دِژمٕژ۔ اکھ پنُن عزیز تہٕ شفیق دپان اکھ، أمۍ دیُت ییٚتہِ یتھ دیٖنس مدد، اکھ کٔرنس اہل و عیالس مدد، بیٚیہِ کٔرنس جنتٕکۍ ٲٹھوے دروازٕ ترٲونس یلہٕ پروردگار۔ محمد شفیع گُڈو صٲب دپان، میون تھٲیِو اکھ، وۄنۍ روٗدۍ پانٛژھ۔ وٕچھو بیٚیہِ پانٛژھ تہِ گژھن باغٲرت کھڑا۔ یہِ کہِ گوٚو پنُن عزیز تہٕ شفیق مےٚ کھڑا۔ نہ سا کھڑا گژھِ، رۄب دی جوٲنی انشاءاللہ، رٲچھ کری۔ اکھ دپان پنُن عزیز تہٕ شفیق تہِ الحمدللہ رب العالمین کٔرِن۔ أمِس چھِ ونان أسۍ صاحب جی، یہِ چھُ صاحبٕے پٔزۍ پٲٹھۍ۔ الحمدللہ، اللہ تعالیٰ کٔرِن أمۍ سُنٛد نذران تہِ قبوٗل تہٕ صاحبٕے تھٲینس ہمیشہِ ذاتِ پاکہِ حضرت اللہ۔ تہٕ ترٛیٚیِم صاحب وۄتھِ تھوٚد۔ زٕ صاحب ؤتھۍ الحمدللہ۔ وٕچھو ترٛیٚیِم صاحب کُس بنہِ، یُس دپہِ ترٛیٚیِم تھٲیِو میون، انشاءاللہ رۄب کرٮ۪س دیٖن و دُنیا آباد، کامیٲبی تہٕ کامرٲنی اندر کرٮ۪س جاے ذاتِ پاکہِ حضرت اللہ۔ صرف روٗدۍ ژور، اگر ٲٹھ نفر تہِ وۄتھن، اوٚڑ اوٚڑ کرن برداشت۔ کانٛہہ دپہِ اوٚڑ گوٚو میون، اوٚڑ گوٚو میون، خرچہٕ گژھِ، یِکوَٹہٕ انو زٕ بٲے انشاءاللہ۔ مےٚ چھُ پوٗرٕ وۄمید حلقے آنچارس منٛز چھِ واریاہ جذبہ ایثار تھاون وٲلۍ۔ یہِ کہِ گوٚو پنُن محترم تہِ کھڑا، اکھ پنُن محترم انشاءاللہ۔ مشتاق صٲب گوٚو بیٛاکھ میون ہم نام۔ اللہ تعالیٰ کٔرِنۍ مےٚ تہِ أمۍ سٕنٛدِس اجرس اُمیدوار۔ أمِس چھُ میونُے ناو، مےٚ تہِ کٔرِنۍ اتھ اجرس اُمیدوار۔ اللہ تعالیٰ کٔرِنۍ أمۍ سٕنٛز پریشٲنی تہِ دوٗر۔ پرویز صٲبُن برادر، تِم چھِنہٕ مےٚ ییٚتہِ نظرِ کینٛہہ تہٕ بہرحال اللہ تعالیٰ ہن چھُ یِمن رٕژر کوٚرمُت۔ عبدالرشید صٲب ٹِپلو، یِم دپان 10,000 گٔے میانہِ طرفہٕ۔ الحمدللہ، ترٛےٚ آیہِ، وۄنۍ روٗدۍ ترٛےٚ۔ ترٛیٚیو خٲطرٕ گٔژھِو پانٛژھ شےٚ نفر کھڑا۔ 20,000، 30,000، 10,000 گژھن انشاءاللہ۔ شےٚ کٔرِو برابر۔ یہِ چھُ سرینگر میڈیا چھُ پام روزِوٕ۔ اے، ساوتھس منٛز چھُو گژھان برابر، نارتھس منٛز چھُو گژھان برابر۔ سرینگرس روزِوٕ اوٚڑ پنُن عزیز تہٕ شفیق عامر صٲب، اللہ تعالیٰ کٔرِن أمۍ سُنٛد نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرنس آباد۔ اوٚڑ دِوان پنُن عزیز تہٕ شفیق، اللہ کٔرِن أمِس ٲٹھوے جنتٕکۍ دروازٕ یَلہٕ باقٕے میانٮ۪ن سٲتھیَن سان۔ وۄنۍ روٗدۍ اَسہِ 3.5 آیہِ، وۄنۍ کٔژ روٗدۍ؟ ڈایہِ۔ ڈایہِ روٗدیا؟ ڈایو خٲطرٕ وٕچھو کُس کُس مُسلمان دَپہِ 10,000، 20,000۔ ہاں؟ 10,000 پنُن عزیز تہٕ شفیق گٔے الحمدللہ 10 تہٕ 10، 20,000۔ اتھ روٗدۍ وۄنۍ 30,000 پرٕ۔ ترٛےٚ نفر گژھن ییٚمہِ ژوٗرمہِ خٲطرٕ کھڑا۔ فیاض صٲب دِوان 10,000، رۄب کٔرِنۍ یِہُنٛد نذرانہٕ قبوٗل۔ ترٛےٚ نفر گژھن 10-10 ساس کھڑا، آو ژوٗرِم، پتہٕ روزن زٕ۔ وٕچھو ترٛےٚ نفر کم گژھن 10-10 ساس۔ کوتاہ؟ اوٚڑ۔ الحمدللہ رب العالمین۔ عمر احمد بٹ دِوان اوٚڑ۔ اللہ تعالیٰ کٔرِن أمۍ سُنٛد نذرانہٕ قبوٗل، دیٖنہٕ دُنیا کٔرنس آباد۔ وۄنۍ کٔژ آیہِ اَسہِ؟ ژور۔ ژور آیا؟ ژور آیہِ، ترٛےٚ گٔے یِم، بیٚیہِ گوٚو اوٚڑ تہٕ اوٚڑ گٔے ژور، وۄنۍ روٗدۍ زٕ۔ دۄن تہِ آیہِ 20,000، وۄنۍ روٗدۍ اَسہِ 50، 50 گوٚو لچھ، اَتہِ روٗدۍ وۄنۍ 80,000 بقایا۔ 80,000 خٲطرٕ گژھن ٲٹھ نفر کھڑا 10-10 ساس۔ 80,000 خٲطرٕ گژھن ٲٹھ نفر کھڑا 10-10 ساس، یا گژھن 16 نفر کھڑا 5-5 ساس۔ وٕچھو 5,000 کُس دی، 10,000 کُس دی، امہِ خٲطرٕ کرو یہِ مکمل۔ تم 10,000 بیٚیہِ۔ محمد یونس ٹِپلو صٲب 10,000، الحمدللہ، وۄنۍ روٗدۍ 70,000۔ 70,000 خٲطرٕ گژھن ستھ یا 14 یا 21 نفر کھڑا، یِم 5-5 ساس دِن، 10-10 ساس دِن۔ یہِ کٔرِو برابر۔ میٖڈیا چھُ ییٚتھٮ۪نس، ییٚتھس گژھِ میسیج گژھٕنۍ رٕژ۔ اللہ تعالیٰ کَرِوٕ انشاءاللہ اتمامِ نعمت، رۄب کَرِوٕ پننِس خٲر و برکتس اندر جاے۔ وۄنۍ روٗد یہِ 70,000، یہِ چھُنہٕ تۄہہِ نِش بعیٖد تہٕ مُشکِل کینٛہہ۔ تُہۍ چھِو اللہ تعالیٰ ہن گٲرمٕتۍ پننیو انعاماتو سۭتۍ۔ مےٚ چھِ پتہ، میٲنۍ پٲٹھۍ چھِ نرِ مٔزوٗرٕے، مگر غریٖبو چھِ ہمیشہِ ہمتس، حوصلس ہیٚژمٕژ کٲم۔ اللہ تعالیٰ کَرِوٕ پننِس رحمتس، مغفرتس اندر جاے۔ سارنٕے مُسلمانن کرِ کامیٲبی تہٕ کامرٲنی عطا۔ آو اَسہِ پنُن برادر 600۔ محمد آصف وار 10,000، بیٚیہِ الحمدللہ وۄنۍ روٗد 60,000۔ 60,000 خٲطرٕ گژھن شےٚ مُسلمان کھڑا، رۄب کٔرِن بیمارن شفا، ییٚمہِ مسجد ہٕنٛدٮ۪ن بیمارن، ییٚمہِ علاقہٕ کٮ۪ن بیمارن، ہسپتال کٮ۪ن بیمارن کٔرِن شفا۔ محمد یونس 5,000، وۄنۍ کٔژ روٗدۍ؟ مشتاق احمد گُڈو۔ کوٗتاہ؟ 5,000، الحمدللہ۔ یِم آیہِ، یِم کوٗتاہ آیہِ نقد؟ 5 تہٕ 5، 10، 20، 30، 40، 50۔ 50 آیہِ، 50,000 روٗدۍ وۄنۍ۔ صرف روٗدۍ 50,000۔ امہِ خٲطرٕ کرن ہمت کینٛہہ مُسلمان، تمہِ پتہٕ کرو دُعا، تمہِ پتہٕ نیرو۔ بۄنہٕ تہِ چھِ اَسہِ ہمشیر پننہِ ماجہِ کورِ بِہِتھ، تِم تہِ کرن انشاءاللہ۔ مہر النساء 10,000۔ اللہ تعالیٰ کٔرِن أمِس میانہِ کورِ ہُنٛد یہِ نذرانہٕ تہِ قبوٗل، دیٖن و دُنیا کٔرِنکھ آباد۔ اللہ تعالیٰ کٔرِن سارنٕے کورٮ۪ن ڈٮ۪کہٕ پورٮ۪ر عطا۔ وۄنۍ روٗدۍ 40,000، امہِ خٲطرٕ گژھن 2 مِنٹن اندر کینٛہہ مُسلمان کھڑا۔ 40,000 کرو مکمل، تمہِ پتہٕ کرو دُعا انشاءاللہ۔ وۄنۍ کوٚر یہِ۔ انشاءاللہ یِم، یہِ حظ یہِ 40,000 کٔرِو تُہۍ مکمل، تمہِ پتہٕ کرو انشاءاللہ العزیز اللہ تعالیٰ سٕنٛز بارگاہہِ اندر دُعا سارنٕے مُسلمانن ہٕنٛدِ خٲطرٕ۔ رۄب کرِ پننِس رحم و کرمس اندر جاے۔ مشتاق احمد کھانڈے صٲب 10,000، اللہ تعالیٰ کٔرِن یِہُنٛد نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرِنکھ آباد۔ وۄنۍ روٗدۍ 30,000 رۄپیہِ، 30,000 خٲطرٕ گژھن ترٛےٚ مُسلمان کھڑا۔ رۄب کرٮ۪کھ پننِس رحم و کرمس اندر جاے، نذرانہٕ کرٮ۪کھ قبوٗل، بچن ہُنٛد ہایکھ بہار، دیٖن و دُنیاہُک ہایکھ بہار۔ اللہ تعالیٰ کرٮ۪کھ پننِس مغفرتس اندر تۄہہِ سان مےٚ سان جاے انشاءاللہ۔ رۄب کرِوٕ کامیٲبی تہٕ کامرٲنی۔ منظور احمد وار 5,000، رۄب کٔرِن یِہُنٛد نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرِنکھ آباد۔ عابد احمد، أمۍ سُنٛد برادر، سُہ تہِ 10,000، الحمدللہ۔ 10 تہٕ 5 گٔے 15، وۄنۍ روٗدۍ شاید 25,000۔ 25,000 40 والو، 25,000 رۄپیہِ روٗدۍ بقایا۔ 25,000 خٲطرٕ چھُ یہِ کہِ پنُن عزیٖز کران وعدٕ 5,000، وۄنۍ روٗدۍ 20,000 رۄپیہِ۔ 25وَے دپان میٲنۍ، پٔرِو الحمدللہ، الحمدللہ رب العالمین۔ پنُن عزیٖز تہٕ شفیق۔ محمد صدیق کھانڈے 10,000، نصیر احمد ملا 10,000، وۄنۍ آیہِ علاوٕے۔ الحمدللہ رب العالمین، رۄب کٔرِن یِمن سارنٕے ہُنٛد نذرانہٕ قبوٗل، دیٖن و دُنیا۔